السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على نبي المصطفى، نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. وقال الله تعالى في مقام آخر: قل هل يستوي الذين يعلمون والذين لا يعلمون. وقال النبي صلى الله عليه وسلم: طلب العلم فريضة على كل مسلم. وقال عليه الصلاة والسلام: إن الله يرفع بهذا الكتاب أقواما ويضع به آخرين، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. رضينا قسمة الجبار فينا، لنا علم وللجهال مال. رضينا قسمة الجبار فينا، لنا علم وللجهال مال. فإن المال يفنى عن قريب، وإن العلم باق لا يزال. فإن المال يفنى عن قريب، وإن العلم باق لا يزال۔ زندگی کچھ اور شے ہے، علم ہے کچھ اور شے۔ زندگی سوزِ جگر ہے، علم ہے سوزِ دماغ۔ واجب الاحترام صدر محترم جمعیت اہل حدیث حلقہ ہذا، دیگر نظمائے حلقہ جمعیہ، خطیب محترم و امام محترم مسجد شریف ہذا، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ کرٕ بہٕ گُزٲرِش، لایِو کرِ نہٕ کٕہٕنۍ۔ اگر کٲنٛسہِ ریکارڈ چھُ کرُن، کٔرِن، مگر لایِو کرِ نہٕ کٕہٕنۍ۔ نہ چھُ جماعتُک اجازت، نہ چھُ مقرر سُنٛد اجازت، نہ چھُ حالاتن ہُنٛد اجازت۔ تُہۍ سٲری چھِو دانا، مےٚ چھِ پوٗرٕ وۄمید تُہۍ کٔرِو یِمن الفاظن پٮ۪ٹھ عمل انشاءاللہ۔ موسم چھُ ناسازگار، امہِ باوجود أنۍ أسۍ اللہ تعالیٰ ہن پننِس گرس اندر۔ یتھ مجلس منٛز شریک سپدن والٮ۪ن یِمن چیٖزن ہُنٛد وعدٕ چھُ کرنہٕ آمُت، یِمن چیٖزن ہٕنٛز بشارت دِنہٕ آمٕژ چھِ، تِم میلہِ اسہِ موسم سازگار ٲسۍتن یا ناسازگار۔ ربن چھُ وعدٕ کوٚرمُت، یُس پنُن گرٕ ترٲوِتھ اللہ تعالیٰ سٕنٛدِس گرس منٛز یِیہِ، أمِس چھِ ژور چیٖز اللہ تعالیٰ ہن اکہِ حدیث مبارکٕکہِ حوالہٕ وعدٕ کٔرمٕتۍ۔ تِم ژوروے چیٖز میلن اسہِ انشاءاللہ۔ اتھ سۭتۍ سۭتۍ چھُ سُہ حدیث مبارک تہِ ذہنس منٛز تھاوُن، من غدا الی المسجد لا یرید الا ان یتعلم او یعلمہ خیرا۔ یُس صاحب پننہِ گرِ چھُ نیران، پتہٕ چھُ رۄب سٕنٛدِس گرس کُن یِوان۔ غرض چھُس آسان، بہٕ ہیٚچھِ کینٛہہ، بہٕ ہیٚچھناوکھ کینٛہہ خیر۔ یا چھُ أمِس ہیٚچھناونُک آسان کردار، یا چھُ أمِس ہیٚچھنُک آسان کردار۔ أمِس کیٛاہ چھُ دِوان پروردگار؟ کان لہ کأجر حاج تاما حجتہ۔ أمۍ سٕنٛدِس نامہ اعمالس چھُ پروردگار لیکھناوان أکِس حٲج صٲبنِس حجس برابر ثواب۔ یِہُس گوٚو کوٹا کم، ٹرٛولہٕ وٲلۍ چھِ پریشان، اللہ تعالیٰ کٔرِن تِہنٛز پریشٲنی تہِ دوٗر، آمین۔ تتھ اندر چھِ واریاہ شرائط۔ تتھ گژھِ حلال مال آسُن، تتھ گژھن شرائط برابر گژھٕنۍ، تتھ گژھن واجبات برابر گژھٕنۍ، تتھ گژھن ارکان برابر گژھٕنۍ، تتھ گژھن سنن برابر گژھٕنۍ۔ ادٕ چھُ وعدٕ۔ پتہٕ کیٛاہ وعدٕ چھُ؟ تۄہہِ سارنٕے چھُ معلوم۔ من حج فلم یرفث ولم یفسق، ییٚمۍ حج کوٚر، حجس دوران کٔر نہٕ تٔمۍ کُنہِ قٕسمٕچ کانٛہہ لغو حرکت، نہ کٔرٕن کُنہِ قٕسمٕچ کانٛہہ بیہوٗدگی۔ گوٚبرۍ میٲنۍ تھاوَن یاد، نہ کٔرٕن لغو حرکت، نہ کٔرٕن بیہوٗدگی۔ تٔمِس کیٛاہ چھُ اجر؟ رجع کیوم ولدتہ امہ۔ سُہ چھُ واپس یِوان حج کرنہٕ پتہٕ تیُتھُے زن چھُ سُہ آسان امے دۄہ ماجہِ زامُت۔ ییٚلہِ یتھ مجلس منٛز صرف نیت آسہِ صحیح، کیٛاہ آسہِ صحیح؟ نیت۔ نیٚبرۍ کِنۍ چھُ روٗد پٮ۪وان، ییٚتہِ چھُ وُشنیر، یُتھ نہٕ تۄہہِ نیٚنٛدٕر کھسِوٕ۔ سردی چھَنا نیٚبرۍ کِنۍ؟ پتہٕ چھِ بیٚہوان أسۍ مسجدِ منٛز۔ مسجدِ منٛز چھِ بعضے واریاہ لُکھ کیٛاہ کران؟ نیٚنٛدٕر۔ نیٚنٛدرِ مٔتِس چھُنہٕ یہِ اجر۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ، نیٚنٛدرِ مٔتِس چھُ یہِ اجر۔ یہِ چھُ تٔمِس اجر یُس بیدار روزِ۔ کیٛاہ روزِ؟ بیدار۔ یتھ مجلس چھِ اکوے شرط، سُہ گوٚو نیت گژھِ آسٕنۍ صاف۔ کیٛاہ گژھِ آسٕنۍ صاف؟ نامہ اعمالس لیکھٮ۪س أمِس حٲج صٲبنِس حجس برابر ثواب۔ ذاتِ پاکہِ حضرت اللہ چھُ حجُک فرض پوٗنٛژِم رُکنِ اسلام۔ رۄبا یتھ جماعتس دِ حجُک توفیق، سانٮ۪ن والدینن دِ حجُک توفیق۔ ونن وول کرناوُن زیارت بیت اللہ، بوزن وٲلۍ کرناوُکھ زیارت بیت اللہ۔ آمین یا رب العالمین۔ چھُ حجُک فرض پوٗنٛژِم رُکن اسلام، خۄدا رٔچھِنس قیامت کِس دۄہس تام۔ ییٚلہِ گۄڈٕ یہِ شعر اوس پران، یہِ اوس نہٕ فِکرے تران انسانس۔ پتہٕ توٚر مےٚ یہِ فِکرِ 2019 منٛز۔ کر؟ 2019 منٛز توٚر مےٚ یہِ شعر فِکرِ۔ ییٚلہِ کووِڈ-19 گوٚو، ییٚلہِ دۄن ؤرین حج رُکیو، مےٚ دوٚپ، مولوی صٲبن کیٛاہ دُعا کوٚرمُت؟ چھُ حجُک فرض پوٗنٛژِم رُکن اسلام، خۄدا رٔچھِنس قیامت کِس دۄہس تام۔ خۄدا اتھ رُکنہِ پاکس پوش نٲوِن۔ سانیو گۄنہٕکۍ سبب گوٚو دۄن ؤرین کعبۃ اللہُک دروازے بنٛد۔ میانیو گۄناہو ہٕنٛدِ سبب، چانیو گۄناہن ہٕنٛدِ سبب۔ اوے چھُ کوٚرمُت 100 ؤری برونٛٹھ دُعا۔ کٔمۍ؟ مولانا انور شُپیانی۔ سٲری پٔرِو رحمت اللہ۔ دوٚپُن، خۄدا اتھ رُکنہِ پاکس پوش نٲوِن، پنٕنۍ اتھ پٮ۪ٹھ برابر سایہِ تھٲوِن۔ پروردگارا، یہِ سٲرٕے جماعت واتناوُن۔ آمین یا رب العالمین۔ مگر از چھُس نہٕ بہٕ حج وننہِ آمُت، از چھُس بہٕ وننہِ آمُت، تھوڑا بہت کرو أسۍ علمس کُن پنُن توجہ مبذول۔ اسہِ ہسا چھُ ییٚمہِ مجلس ہُنٛد اکھ مقصد، بہٕ گژھٕ کم از کم علمِ دین ہیٚچھن وول بنُن۔ میون عاشق گوٚبُر ٲسۍتن ییٚتھٮ۪نس، میون فاضل گوٚبُر ٲسۍتن ییٚتھٮ۪نس، میون بیٚیہِ کانٛہہ عزیز ٲسۍتن یوٚتھنس۔ مقصد چھُ اکوے، کینٛہہ ہیٚچھو، کینٛہہ ہیٚچھناوو، کینٛہہ ہیٚچھو۔ کیازِ أسۍ ترٛٲے أتھۍ کردارس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر بیان، یُس میون حدیث، میون دین بوزن وول، بوزناون وول، ہیٚچھن وول، ہیٚچھناون وول بنہِ، تٔمِس کیٛاہ دی پروردگار؟ سنن ابن ماجہ، سنن ترمذی، سنن ابو داؤد، راوی چھُ عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، یُس گۄڈٕنیتھ پۄہل اوس، جب رچھن وول اوس نا، جب رچھن وول اوس نا، جب رچھن وٲلِس ییٚلہِ علم دیُت پروردگارن، پتہٕ کوٗتاہ مقام میوٗلُس؟ گوٚبرِ میٲنۍ چھِ زانن وٲلۍ، بہٕ کرٕ تھوڑا تۄہہِ اشارے یوت۔ تُہۍ چھِو میٲنِس عزیزس نِش بوزان، بہٕ کرہو تۄہہِ اشارے یوت۔ پتہٕ کوٗتاہ مقام میوٗلُس؟ ییٚلہِ تُہۍ منہاج السنہ پٔرِو، شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ، دپان، یہِ اوس خدمت گزارن منٛز۔ کٔمِس اوس خدمت کران؟ محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ أمِس ووٚنُکھ اَکہِ دۄہ، مسواک وال سانہِ خٲطرٕ، یا مسواک یا بیٚیہِ کانٛہہ کٲم۔ أمِس پیوٚو کُلِس کھسُن۔ کتھ پیوٚو کھسُن؟ کُلِس۔ یُتھُے یہِ کُلِس پٮ۪ٹھ کھوٚت، أمِس ووٚتھ پٲجام ہیوٚر پہم، تہہ بنٛد ہیوٚر پہم۔ أمۍ سٕنٛزِ زنٛگہِ کُن پیٚیہِ، أمۍ سٕنٛدِس کھۄرس کُن پیٚیہِ مُسلمانن نظر۔ أمِس اوس کھۄر تہِ کمزور پہم، زنٛگ تہِ زٲوِج پہم۔ صحابہٕ صٲبن ییٚلہِ أمۍ سٕنٛدِس کھۄرس کُن پیٚیہِ نظر، أمۍ سٕنٛزِ زنٛگہِ کُن پیٚیہِ نظر، تِمو اوس رسول اللہ صلی اللہ علیہ وسلم چھِ یہِ وٕچھان۔ فرمووُکھ، تُہۍ کیٛازِ چھِو اسان؟ أمِس حظ نحیف کھۄر، أمِس حظ کمزور کھۄر، أمِس حظ کمزور زنٛگ۔ کٔمِس؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ یہِ بوٗز تہٕ فرمونکھ، بوٗزِو، تۄہہِ باسے یہِ چھِ زنٛگ کمزور، یہِ چھُ کھۄر، مگر قیامت چھِ بپا سپدن واجِنۍ۔ قیامت چھِ، تتہِ کیٛاہ چھُ ہٲیِتھ؟ أمِس اِنسانس یی عملن کرنہٕ وزن۔ کیٛاہ یی کرنہٕ؟ مےٚ چھُ تھوڑا علمی توجہ دیُن، تُہۍ روٗزِو متوجہ۔ یہِ وزن گژھِ ترٛیٚیہِ طریٖقہٕ۔ کمہِ طریٖقہٕ؟ ترٛیٚیہِ طریٖقہٕ۔ یا یی عملن کرنہٕ وزن، یا یی کرنہٕ کمن وزن؟ عملن۔ یا یی کرنہٕ نامہ اعمالس وزن۔ کٔژ طریٖقہٕ گٔے؟ یا یی کرنہٕ عمل کرن وٲلِس وزن، یا یی کرنہٕ عمل کرن وٲلِس وزن، یا یی کرنہٕ اعمالن وزن، یا یی کرنہٕ نامہ اعمالن وزن۔ ترٛٮ۪شوٕنی چھِ پنٕنۍ پنٕنۍ دٔلیٖل۔ یُتھ نہٕ کٲنٛسہِ خیال گژھِ، ترٛٮ۪شوٕنی چھِ پنٕنۍ پنٕنۍ دٔلیٖل۔ فرموہکھ، ییٚلہِ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہس أتھۍ کمزور کھۄرس تہٕ زنٛگہِ یی وزن کرنہٕ، چھو پتہ یہِ کوٗتاہ لگہِ؟ لرجل عبد الله أثقل في الميزان يوم القيامة من أحد۔ لرجل أثقل في الميزان يوم القيامة من أحد۔ یُس کھۄر وٕچھِتھ تۄہہِ اَسُن ترٛووُ، یۄس زنٛگ وٕچھِتھ تۄہہِ اَسُن ترٛووُ، یہِ چھِ کمزور۔ ییٚلہِ اَتھ زنٛگہِ، ییٚلہِ اَتھ کھۄرَس کَرِ وزن پروردگار، أمۍ سٕنٛز یہِ کمزور زنٛگ تہٕ کھۄر لگہِ کوہِ احدٕ کھۄتہٕ وزن دار۔ یہِ کمیُک وزن آسہِ؟ یہِ کمیُک وزن آسہِ؟ یہِ آسہِ ایٖمانُک تہٕ عملن ہُنٛد وزن، یہِ آسہِ علمُک وزن، یہِ آسہِ ایٖمانُک وزن۔ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ شوٗبہِ کھا ونُن؟ شوٗبہِ کھا ونُن؟ ہنگہٕ منگے چھُن انور صٲبن ووٚنمُت۔ دوٚپُن، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمتِ بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ وۄنۍ کَن چھُکھ پۄختہٕ مُسلمان، کر چھُکھ؟ ییٚلہِ کٲنٛسہِ تنقیٖد کرٮ۪کھ، ییٚلہِ مرزا جہلمی سُنٛد بوزکھ، ییٚلہِ جاوید غامدی سُنٛد بوزکھ، ییٚلہِ یہِ باقین ہُنٛد بوزکھ، پتہٕ کرٮ۪کھ اڑٮ۪ن تنقیٖد؟ نہ، نہ، وٕچھ کر چھُکھ کٲمل مُسلمان۔ سٲری زانُکھ مقبوٗلِ بٲری، مہاجر اہلِ بیت بیٚیہِ انصار۔ سٲری زانُکھ مقبوٗلِ بٲری، مہاجر اہلِ بیت بیٚیہِ انصار۔ مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ وۄنۍ چھُکھ ژٕ غمو روٚٹمُت، پریشٲنیو روٚٹمُت۔ پروردگارا، یتھ جماعتس کاس غم تہٕ پریشٲنی۔ آمین۔ صبح کہِ وقتہٕ کر تہٕ بیدٲری، ناد چھُے لایان پانہٕ جبار۔ اگر ضروٗرت چھُے کینٛہہ، تیٚلہِ کر وۄتھکھ؟ سُلہِ ؤتھۍ زِ۔ یہِ چھُنہٕ ماہِ رمضان سٕے یوت سُلہِ وۄتھُن، تیٚلہِ ؤتھۍ زِ ؤری کِس۔ مولوی صٲب چھِ وَنان، صبح کہِ وقتہٕ کر تہٕ بیدٲری، ناد چھُے لایان پانہٕ غفار۔ انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ انورا رحمتس وۄمیدوٲری، اصحاب سٲری سٲنۍ سردار۔ أمۍ پوٚر تیُتھ علم، اَکہِ دۄہ گوٚوس علمُک سردار وَنُن۔ سٲری پٔرِو صلی اللہ علیہ۔ علمُک سردار کُس چھُ یَتھ اُمتس منٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس عبداللہ رضی اللہ تعالیٰ عنہ، تلا گوٚبُر میون عزیز، میون شفیق، میون یار، میون دوست، میون، ژٕ پرکھ قرآن پاک، چانہِ زبٲنہِ مبارک بوزِ قرآن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیُتھ علم پوٚرُن۔ اللہ اکبر۔ أسۍ تہِ پرناوہوکھ پنٕنۍ گوٚبٕرۍ انشاءاللہ۔ أسۍ تہِ پرناوہوکھ پننہِ کورِ انشاءاللہ۔ أسۍ تہِ پرو پانہٕ انشاءاللہ۔ فرموس، اقرأ علی عبد اللہ۔ عبداللہ، ژٕ پَر قرآن، چانہِ زُبٲنۍ چھُ قرآن بوزُن پسند کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ ییٚلہِ یہِ بوٗز، یہِ گوٚو حیران۔ أأقرأ عليك وقد أنزل عليك۔ ہتہٕ حض، یہِ بنیا؟ بہٕ پرٕ قرآن، بہٕ پرٕ قرآن تۄہہِ نِش، ییٚلہِ زن قرآن تۄہے پٮ۪ٹھ گوٚو نٲزِل۔ یورٕ کیٛاہ فرموس؟ فإني أحب أن أسمع من غيري۔ عبداللہ رضی اللہ تعالیٰ عنہ، بیٚین نِش تہِ چھُ قرآن بوزُن پسند کران محمد رسول اللہ صلی اللہ علیہ۔ أسۍ گژھو أکِس اکھ سُنٛد بوزنہٕ خٲطرٕ آسٕنۍ تیار۔ نتہٕ چھُ مولوین گُمنڈ گژھان، بہٕ کیٛاہ بوزٕ بیٚیہِ سُنٛد؟ چھُنہ گژھان؟ عٲلمن تہِ گژھان تکبر أکِس اکھ پٮ۪ٹھ، بہٕ کیٛاہ بوزٕ بیٚیہِ سُنٛد؟ کُنہِ ساتہٕ ہیٚکہِ لۄکٹُے ٲسِتھ بٔڑۍ سٕنٛدِ کھۄتہٕ برونٛٹھ۔ أسۍ گژھو أکِس اکھ سُنٛد بوزنہٕ خٲطرٕ آسٕنۍ تیار۔ ہاں، پتہٕ چھُ ونان سورہ یوسفس منٛز رۄب، سُہ چھُو تۄہہِ پتہ، بہٕ پاوٕ یادٕے یوت شۄنٛگٕلۍ پورِ کِنہٕ آز چھُ مےٚ تھوڑا علم ونُن تۄہہِ۔ پتہٕ کیٛاہ چھُ رۄب ونان؟ وَكُلَّ فَوْقَ ذِي عِلْمٍ عَلِيمٍ۔ ہتا علم تھاون والے، یُتھ نہٕ تکبر تہٕ گمنڈ گژھِ۔ ہتا فراغت حٲصِل کرن والے، ڈگری حٲصِل کرن والے، وعظ پرن والے، ہتا تبلیغ دِنہٕ والے، جمعہ پرناون والے، اجتماعس اندر خطاب کرن والے، امامت کرن والے۔ سورہ یوسفس اندر چھُ رۄب فرماوان، پرٛٮ۪تھ کٲنٛسہِ علمہٕ وٲلِس پٮ۪ٹھ چھُ بیٛاکھ علمہٕ وول۔ دعویٰ ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ، مےٚ چھُ کمال۔ دعویٰ ہیٚکیٛاہ کانٛہہ کٔرِتھ؟ دعویٰ ہیٚکیٛاہ کانٛہہ کٔرِتھ، بہٕ چھُس ووتمُت منزلس؟ ہیٚکیٛاہ کانٛہہ دعویٰ کٔرِتھ؟ نہ، نہ۔ أسۍ چھِ سٲری طالبِ علم، أسۍ چھِ سٲری کمزور در دربارِ حضرت اللہ۔ البتہ کوٚر دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ تھٲیِو سُہ دعا یاد، تھٲیوا؟ تتھ منٛز چھُ گۄڈٕنیُکُے لفظ، اللهم إني أعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن نفس لا تشبع ومن دعوة لا يستجاب لها۔ ژورو چیٖزو نِش پناہ منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ تہِ ٲسۍزیو منگان، بہٕ تہِ آسہٕ منگان۔ پروردگار، تمہِ علمہٕ نِش دِم نجات، یُس علم نہٕ نفع واتنایم۔ سُہ علم چھُم نہٕ ضروٗرت کینٛہہ، ییٚمہِ علمہٕ سۭتۍ نہٕ نفع واتٮ۪م، دُنیٲوی نفع تہِ تہٕ اُخروی نفع تہِ۔ سُہ علم ہیٚچھنٲوزٮ۪م نہٕ، ییٚمہِ علمہٕ سۭتۍ اللہ بچٲیِم نۄقصان گژھن۔ سُہ علم کٔرزٮ۪م عطا، ییٚمہِ علمہٕ سۭتۍ نفع میلٮ۪م۔ سُہ شِکم کٔرزٮ۪م نہٕ عطا، ییٚمہِ سۭتۍ نہٕ یَڈٕے کھسٮ۪م زانٛہہ۔ واریاہن چھِنہٕ یَڈٕے کھسان، سوٗزۍ سوٗزۍ دی دی۔ یَڈ چھےٚ سا کھسان؟ تمہِ یٔڈ نِش دِزٮ۪م نجات، تمہِ شِکمہٕ نِش دِزٮ۪م نجات، یتھ نہٕ شِکم سیٖری گژھِ۔ تھوڑا گژھِ شُکُر تہِ کرُن، کران چھا أسۍ؟ کمٕے پہمتھ چھِ کران، زیادٕ چھِنہٕ أسۍ کران۔ کیُتھ سا چھُ یُہُس ؤری۔ ساروٕے ووٚن، دوٚپُن، کُجاہ پَرُس۔ آوا بیٛاکھ، کُس سا چھُ یُہُس ؤری، کُجاہ پَرُس۔ کُنے ؤری نہٕ شُکُر۔ شُکُر کورا؟ ہتا مکان تہِ ہا سوٗزُے رۄبن۔ ہے دُکان تہِ ہا سوٗزُے رۄبن۔ ہے بینک بیلنس تہِ ہا چھے۔ ہے بستر تہِ ہا چھُے 50 بٲژن سُم۔ ترام تہِ ہا چھُے 50 بٲژن سُم۔ بوٗٹھ چھی المارِ منٛز تیٖتیٛاہ، ؤریَس چھَنہٕ اَڑٮ۪ن بوٗٹھن وٲری۔ مگر شُکر ازا، توے ہیٚچھنایے محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، والحمد للہ تملأ المیزان۔ یُس بار بار آسہِ پران الحمدللہ، کیٛاہ آسہِ پران؟ ہُتہِ تھٲیزیو یاد، مےٚ ووٚن نا بہٕ دِمہٕ تھوڑا علمس کُن توجہ۔ ہُتہِ تھٲیزیو یاد، ییٚلہِ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہس یی وزن کرنہٕ، تٔمۍ سٕنٛدِس کھۄرس کوٗتاہ لگہِ وزن؟ اُحدٕ کھۄتہٕ۔ یپٲرۍ ووٚنُکھ اُمتیَس، اُمتیَس ووٚنُکھ، اگر یژھان چھُکھ میون ثواب پوتُر گژھِ لگُن وزن دار، پگاہ گژھِ نا وزن؟ گژھِ نا وزن؟ دوٚپُس، سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م منت۔ بشارت رحمت چی از باغ جنت۔ یہِ تہِ چھُم ضروٗرت، مگر پگاہ ییٚلہِ وزن لگہِ، تمہِ دۄہ کیٛاہ گژھِ؟ فَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ فَأُمُّهُ هَاوِيَةٌ۔ ییٚمِس ثواب پوتُر لگہِ ہلکہٕ، تٔمۍ سُنٛد ٹھِکانہٕ چھُ جہنم۔ رۄبہ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن وٲلِس تہٕ بوزن والٮ۪ن نجات۔ آمین یا رب العالمین۔ وَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ۔ ییٚمِس ثواب پوتُر لگہِ وزن دار، تٔمِس دی آرامس اندر جاے پروردگار۔ یُس یژھان مےٚ گوٚژھ نیکین ہُنٛد پلڑٕ لگُن بٲری وزن دار، تٔمِس آو وننہٕ، والحمد للہ تملأ المیزان۔ تیٚلہِ ٲسۍ بار بار پران، کم زینکھ یا زیادٕ زینکھ، کیٛاہ ٲسکھ پران؟ الحمدللہ۔ کیٛاہ ٲسکھ پران؟ الحمدللہ۔ بتہٕ مۄکلایکھ کھٮ۪تھ تہٕ پٔرۍزِ، الحمد للہ الذی اطعمنی ھذا ورزقنی من غیر حول منی ولا قوۃ۔ صُبحن وۄتھکھ نِندرِ گۄڈٕنیتھ پٔرۍزِ، الحمد للہ الذی احیانا بعد ما اماتنا والیہ النشور۔ پۄنٛد یی تہٕ پٔرۍزِ، الحمد للہ۔ الحمدللہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، میانیو گوٚبرو، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہس ووٚنُکھ، ژٕ پَر قرآنِ پاک، بہٕ بوزٕ، بہٕ بوزٕ۔ رسول اللہ صلی اللہ علیہ وسلم سُنٛد یہِ وَنُن، یورٕ گٔے حیران حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، یہِ کَتہِ حظ بَنہِ؟ یہِ قرآنِ پاک گوٚو تۄہہِ پٮ۪ٹھ نٲزِل۔ فرموس، بہٕ چھُس بیٚین نِش تہِ یہِ بوزُن پسنٛد کران۔ فقرأت علیہ سورۃ النساء۔ یکدم لوگ مےٚ پرُن سورہ نساء۔ کیٛاہ لوگ مےٚ پرُن؟ حتی بلغت، یوٚتام بہٕ ووتُس یتھ آیتس پٮ۪ٹھ۔ کتھ آیتس پٮ۪ٹھ؟ فكيف إذا جئنا من كل أمة بشهيد وجئنا بك على هؤلاء شهيدا۔ کیٛاہ حال آسہِ تَمہِ دۄہ، ییٚمہِ دۄہ أسۍ پرٛٮ۪تھ کُنہِ اُمت منٛز تُلہون تِہُنٛد اکھ اکھ گواہ، مگر تُہۍ تُلہو مجموعی طور سارنٕے اُمتن پٮ۪ٹھ بحیثیت گواہ یا رسول اللہ صلی اللہ علیہ وسلم۔ بس، فرموس، از گوٚو یُتُے۔ وۄنۍ چھُنہٕ مزید بوزنُک طاقت جناب محمد رسول اللہ۔ بس گوٚبُر میون، از گٔے یِتھی آیات۔ یہِ چھِ قریباً 40 آیات۔ فرموس، از گٔے یِتی۔ وۄنۍ آو قیامتُک منظر، وۄنۍ چھُنہٕ مزید پیغمبر کریم صلی اللہ علیہ وسلم از برداشت کران۔ دپان، مےٚ دِژ تٔلی نظرہ رویہِ مبارکس کُن، اتہِ وٕچھ مےٚ چشمانِ مبارک نرم گٔمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ از گنجِ حکمت اِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ یِہوٚے عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یُس میون فرمان بوزِ، میون فرمان، تٔمِس کیٛاہ دی پروردگار؟ نضر اللہ امرأ سمع منا حدیثا۔ گژھ تر و تازہ تھٲینی میون پروردگار، تھٲینی میون پروردگار۔ گژھ ہمیشہ تھٲینی رٕژرس اندر ذاتِ پاکِ حضرت اللہ۔ میون فرمان ٲسۍ بوزان، میون فرمان ٲسۍ بوزنہٕ پتہٕ یاد کران، میون فرمان ٲسۍ یاد کرنہٕ پتہٕ بیٚین تام واتناوان۔ یی چھُ مجلس ہُنٛد مُدعا۔ میون فرمان ٲسۍ بوزان، پتہٕ کیٛاہ ٲسۍ تھاوان؟ یاد۔ پتہٕ کیٛاہ آسٮ۪کھ کران کٲم؟ فبلغه كما سمعه۔ یِتھ پٲٹھۍ یہِ یاد کرکھ، یِتھ پٲٹھۍ یہِ بوزکھ، یِتھے پٲٹھۍ ٲسۍ واتناوان کمن تام؟ بیٚین تام۔ یُس یہِ حدیث بوزن وول چھُ، اوے گژھِ حدیثٕے بوزُن زیادٕ، اوے گژھِ قرآنٕے بوزُن زیادٕ، حکایت گژھن نہٕ بوزٕنہِ۔ بزرگوں نے فرمایا، یہِ گژھِ نہٕ زیادٕ بوزُن، زیادٕ گژھِ بوزُن قال رسول اللہ صلی اللہ علیہ وسلم۔ گنجِ حکمت یِم حدیثِ مصطفیٰ۔ اتھ حدیثس منٛز کیٛاہ چھُ؟ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ کرکھ نا از روحٲنی بیمارن شفا، جسمٲنی بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا، مےٚ تہٕ حاضریٖنن ہٕنٛدٮ۪ن بیمارن شفا۔ آمین یا رب العالمین۔ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ مولوی صٲب، ژےٚ کیٛاہ شوقا؟ ژٕ چھُکھ بار بار نعت ونان، ژےٚ کیٛاہ شوقا؟ دوٚپُن، چھُم تمنا یہ جگر لیل و نہار۔ عرشِ مجید کہِ آگہٕ چٲنۍ دٕرٕے نے اسہِ تہِ یِہوٚے تمنا۔ چھُم تمنا یہ جگر لیل و نہار، خواب منٛز وٕچھی ہن رسولِ کردگار۔ انکھ نا از یہِ تما جمع، خواب منٛز وٕچھی ہن رسولِ کردگار۔ انداز چھُ ونان نعتُک، وُچھمُت چھُنہٕ، پتہٕ چھُس ونان، گر وُچھن یک بار بہرِ کرم، سرورِ ملک و عرب شاہِ عجم۔ مگر بہٕ کیٛاہ ونس یورٕ؟ کینٛہہ تمنا درٛام نا بیٚیہِ لولم، کینٛہہ تمنا درٛام نا بیٚیہِ لولم، یا الہی رحمت کی آسا رہا۔ یہِ حدیث، یہِ قرآن بوزُن چھُ تیوٗت ضروٗری۔ امام احمد بن حنبل رحمت اللہ علیہ کرن بیان، فرماوان، الناس إلى العلم أحوج منهم إلى الطعام والشراب۔ یہِ قرآن تہٕ حدیث بوزُن چھُ انسانن تیوٗت ضروٗری، یِم چھِ کھٮ۪ن چٮ۪ن کھۄتہٕ زیادٕ محتاج یِہوٚے قرآن و سنت بوزنہٕ خٲطرٕ تہٕ ہیٚچھنہٕ خٲطرٕ۔ اگر نہٕ کھٮ۪ن چٮ۪ن آسہِ، سُہ چھُنہٕ تیوٗت لٲزمی کینٛہہ، یوٗتاہ لٲزمی چھُ قرآن بوزُن، بیٚیہِ فرمانِ رسول صلی اللہ علیہ وسلم۔ بڑٮ۪ن ہٕنٛز چھِ آسان بٔڑ کتھ، بڑٮ۪ن ہٕنٛز چھِ آسان۔ دپان، لأن الرجل يحتاج إلى الطعام والشراب في اليوم مرة أو مرتين۔ دپان، اکھ انسان چھُ دۄہس منٛز آسان کھٮ۪ن چٮ۪نُک محتاج اکہِ لٹہِ یا دۄیہِ لٹہِ، اکہِ لٹہِ یا صُبحن تہٕ شامن۔ یی چھا؟ یُس وۄنۍ زیادٕ طاقتور آسہِ، پتہٕ کھیٚتن ترٛیٚیِم کال تہِ۔ گۄڈٕ چھُنہٕ از شرٛپان زیادٕ کینٛہہ۔ اللہ تعالیٰ دِیِن بیمارن شفا۔ آمین۔ دپان، کھٮ۪ن چٮ۪ن چھُ انسانس اکہِ لٹہِ ضروٗرت یا دۄیہِ لٹہِ ضروٗرت۔ وحاجته إلى العلم بعدد أنفاسه۔ ییٖتیٛاہ شاہ چھِ کھسان، شاہ کۭتیٛاہ چھِ کھسان، کانٛہہ ہیٚکیٛاہ گٔنٛزرٲیِتھ؟ دپان، ییٖتیٛاہ شاہ چھِ کھسان، شاہن برابر چھُ أکِس انسانس دۄہس راتس علم ضروٗرت۔ پرٛٮ۪تھ کُنہِ شاہس منٛز گژھِ آسُن أمِس علم۔ کیٛازِ؟ تیٚلہِ ہیٚکہِ یہِ زندگی اندر تار لٔبِتھ۔ أمِس آیہِ پۄنٛد، أمِس چھِ پتہ مےٚ کِتھ پٲٹھۍ چھُ پۄنٛدِ وِزِ اَتھٕ رَٹُن۔ أمِس آیہِ زامن، أمِس گژھِ پتہ آسٕنۍ مےٚ کِتھ پٲٹھۍ چھُ اَتھٕ رَٹُن۔ أمِس آو پننہِ جایہِ بول برازٕچ ضروٗرت، أمِس گژھِ پتہ آسٕنۍ مےٚ کِتھ پٲٹھۍ چھُ بول براز۔ اگر نہٕ أمِس پتہ ٲس، تیٚلہِ ہیٚکہِ یہِ پِشاب کرنس منٛز تہِ لعنت گرفتار گٔژھِتھ۔ مےٚ کُن تھٲیِو خیال۔ اگر نہٕ أمِس پتہ ٲس پِشاب کِتھ پٲٹھۍ چھُ کرُن، تیٚلہِ کمیُک گرفتار گژھِ؟ تِمو فرمو، اتقوا اللعانین۔ فرمووُکھ، دۄیو لعنت چو کامیو نِش بٔچِو۔ اتقوا اللعانین۔ دۄیو لعنت چو کامیو نِش بٔچِو۔ عرض آو کرنہٕ، وما اللعانان؟ زٕ لعنت چہِ کامہِ کۄم حض چھِ؟ فرمووُکھ، یِم پِشاب کرن وٲلۍ چھِ۔ یِمن پِشاب کرن والٮ۪ن اگر نہٕ پتہ آسہِ پِشاب کِتھ پٲٹھۍ چھُ کرُن، یِم گژھن لعنتس منٛز گرفتار۔ گۄڈٕنیُک، الذی یتخلی فی طریق الناس۔ گۄڈٕنیُک پِشاب کرن وول گوٚو سُہ، یُس لعنتس منٛز گژھِ گرفتار، یُس وتن پٮ۪ٹھ آسہِ پِشاب کران۔ کتٮ۪س آسہِ کران پِشاب؟ وتن پٮ۪ٹھ آسہِ کران پِشاب۔ از کۭتیاہ کران وتن پٮ۪ٹھ پِشاب؟ تُہۍ وٕچھِو شُنٛگٕلۍ پوٗرِس اندر، از چھُس بہٕ شُنٛگٕلۍ پوٗر، اوے ووٚنُم، یُتھ نہٕ تۄہہِ ہتک گژھِ۔ 60 وُہٕرۍ چھُس بہٕ وٕچھان وتن پٮ۪ٹھ پِشاب کران۔ فرمووُکھ، یِم وتن پٮ۪ٹھ آسن پِشاب کران۔ 60 وُہُر چھُ وُنہِ وتہِ پٮ۪ٹھ پِشاب کرنہٕ پتہٕ میٚژ ہٮ۪وان، پتہٕ پکان تہٕ کتھ تہِ کران۔ أمِس نہٕ پتہٕے میٚژ کِتھ پٲٹھۍ چھِ ہیٚنۍ۔ پتہ چھا؟ یہِ چھُ میٚژ تہِ ہٮ۪وان تہٕ کتھ تہِ۔ أمِس چھُ کٔمۍ تام ووٚنمُت، ییٚلہِ میٚژ آسٮ۪کھ ہٮ۪وان، تَمہِ ساتہٕ ٲسۍ زِ پران۔ واریاہ وٕچھ مےٚ پننِس علاقس اندر۔ اکہِ دۄہ گوس بہٕ پتہٕ أکِس نزدیٖک۔ مےٚ دوٚپمَس، ہے ٹاٹھیا، ژٕ وٕچھُکھ مےٚ میٚژ ہٮ۪وان ہٮ۪وان کینٛہہ تام پران۔ دوٚپُن، یہِ چھُ مےٚ رہبرن ووٚنمُت۔ کٔمۍ ووٚنمُت؟ وٕچھ رہبر کیُتھ چھُ، غور کٔرۍزیو۔ اوے گوٚو امام تہٕ رہبر پنُن کرنہٕ برونٛٹھ گۄڈٕ رہبرٕے پرٛزناوُن۔ أمِس چھا کتاب و سنتُک علم؟ اماموں کو پرکھ لو امامت سے پہلے، کہیں اماموں کی صورت میں کوئی رہزن نہ مل جائے۔ امام پنُن بناونہٕ برونٛٹھ گۄڈٕنیتھ پرٛزناوُن، أمِس چھا کتاب و سنتُک علم؟ کتاب و سنتُک علم۔ مےٚ دوٚپمَس، رہبرن کیٛاہ چھُے ووٚنمُت؟ دوٚپُن، تٔمۍ چھُ مےٚ ووٚنمُت، ییٚلہِ میٚژ آسٮ۪کھ ہٮ۪وان، اَمہِ ساتہٕ ٲسۍ زِ پران، اسکت من ذکر اللہ۔ اسکت، بہٕ چھُس میٚژِ وَنان۔ کیٛاہ چھُس؟ بہٕ گوس حیران۔ مےٚ دوٚپمَس، یہِ کُس رہبر چھُے ژےٚ؟ یِم چھِ کٔژ تام موقعہٕ، ییٚلہِ نہٕ فرشتہٕ چھِ اِنسانَس قریٖب گژھان۔ تَتھ منٛز چھُ اَکھ موقعہٕ یہِ تہِ، ییٚلہِ اِنسان پِشاب آسہِ کران یا آسہِ پننِس گرٕ بٲژَس نِش۔ اَوَے فرمو، پِشاب کران کران نہ چھِ ذِکرٕے، نہ چھِ کَتھٕے کَرٕنۍ، نہ چھِ کَتھٕے۔ یہِ کُس رہبر چھُے ژےٚ، یُس ژےٚ پوشیٖدٕ مقامَس اَتھٕ لاگان لاگان چھُے وَنان، ژٕ پَر اسکت من ذکر اللہ؟ مےٚ دوٚپمَس، اَدیو، اَنہِ گَٹہِ منٛز ہا چھُکھ۔ کینٛہہ ہیٚچھنووُکھ نہٕ یہِ رہبری تہٕ رہنمٲیی جناب محمد رسول اللہ۔ ییٚمِس نہٕ پِشابٕکۍ آداب آسن پتہ، سُہ کتھ منٛز گژھِ گرفتار؟ لعنتس منٛز گژھِ گرفتار۔ یُس سڑکن پٮ۪ٹھ آسہِ پِشاب کران، نمبر 1، او فی ظلہم، یا کرِ کُنہِ جایہِ تتھ جایہِ پِشاب ییٚتھس لُکھ آسن پراران، سایہِ کران، شُہُل کران۔ از ونو پیسنجر شیڈس نِش کرِ پِشاب۔ مےٚ کُن تھٲیِو خیال، یہِ چھُ اسلام عالمگیٖر۔ از ونو پیسنجر شیڈس نِش کرِ، اتھس چھِ سوارِ پراران گاڑِ، مگر اکھ بے ادب آو، أمۍ کوٚر پیسنجر شیڈس نِش پِشاب۔ أمِس تہِ کٔر لعنت اسلامن، پیغمبر اسلام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٖتیٛاہ شاہ چھِ کھسان، یوٗتاہ چھُ أکِس اِنسانس علم ضروٗرت۔ پرٛٮ۪تھ شاہس منٛز گژھِ أمِس آسُن علم۔ پرٛٮ۪تھ شاہس منٛز کیٛاہ گژھٮ۪س آسُن؟ اگر نہٕ أمِس علم اوس، یہِ ہیٚکہِ غٲر شرعی اعمالن ہُنٛد مرتکب گٔژھِتھ، غیر شرعی حرکاتن ہُنٛد مرتکب گٔژھِتھ۔ اوے فرمان علامہ ابن القیم، سٲری پٔرِو رحمت اللہ، یہِ گوٚو شاگرد رشید کٔمۍ سُنٛد؟ شیخ الاسلام علامہ ابن تیمیہ، سٲری پٔرِو رحمت اللہ۔ یہِ زٲنِو نا تُہۍ علامہ ابن القیم۔ اکھ ونہٕ بہٕ أمِس متعلق مثال، اکھ مثال۔ علامہ ابن القیم رحمۃ اللہ علیہ، حجس چھُ نیرُن مُسلمانن، تۄہہِ تہِ واتنٲینو، مےٚ تہِ واتنٲیِن۔ یہِ تہِ درٛاو حجس۔ حجس نیرنہٕ وِزِ چھِ أمۍ کٔرمٕژ شروٗع کِتاب لیکھٕنۍ۔ تتھ کِتابہِ چھُ ناو زاد المعاد۔ کیٛاہ چھُس ناو؟ یہِ کِتاب چھِ تیٖژاہ عظیٖم، ییٚلہِ یہِ کِتاب چھُ اِنسان پران، باسان چھُ یہِ چھِ تفسیٖرٕچ کِتاب۔ کمِچ کِتاب؟ ییٚلہِ یہِ کِتاب چھُ لاگان اِنسان پرُن، دپان یہِ چھِ حدیثٕچ کِتاب۔ ییٚلہِ یہِ کِتاب چھُ لاگان اِنسان پرُن، باسان چھُ یہِ چھِ فقہٕچ کِتاب۔ اتھ منٛز چھُ تیوٗتاہ علم، مفسرس چھُ باسان اتھ منٛز چھُ تفسیٖر، محدثس چھُ باسان اتھ منٛز چھُ حدیث، فقیہ یُس آسہِ تٔمِس چھُ باسان اتھ منٛز چھُ اصوٗل فقہ۔ یہِ کِتاب چھِ أمۍ لیٚچھمٕژ دورانِ حج، دورانِ۔ یہِ کِتاب چھِ تیٖژاہ عظیٖم، أزکِس دورس منٛز چھِ اتھ شرح کرنہٕ آمُت ستن جلدن اندر۔ کٔژن جلدن اندر؟ أمۍ چھِ لیٚچھمٕژ یہِ دورانِ حج، دورانِ۔ یہِ چھُ فرماوان علامہ ابن القیم رحمۃ اللہ علیہ، وَإِذَا ظَهَرَ الْعِلْمُ فِي الْبَلَدِ أَوْ مَحِلَّةٍ، وَإِذَا ظَهَرَ الْعِلْمُ، ییٚلہِ کُنہِ شہرس منٛز چھُ علم گژھان اظہار، یِتھ پٲٹھۍ شُنٛگٕلۍ پوٗرِس منٛز أسۍ تھاوو وۄمید، مدرسہٕ تہِ دی اللہ تعالیٰ انشاءاللہ، درسگاہ تہِ دی انشاءاللہ، عٲلِم تہِ دی پروردگار انشاءاللہ۔ ییٚلہِ کُنہِ بستی منٛز چھُ گژھان علم عام یا محلس اندر، تتہِ کیٛاہ چھُ علمہٕ سۭتۍ میلان؟ قل الشر فی اہلہا۔ یِم تتِکۍ روزن وٲلۍ چھِ آسان، تِم چھِنہٕ زیادٕ گژھان شرس منٛز مبتلا۔ تِمن نِش چھُ شرک گژھان غٲب، تِمن نِش چھِ بدعات ژلان، تِمن نِش چھِ بدعملی ژلان، تِمن نِش چھِ بد اخلٲقی ژلان، تِمن نِش چھِ سوٗد خٲری ژلان، تِمن نِش چھِ پرٛٮ۪تھ کُنہِ قٕسمُک شر ژلان، ییٚلہِ تِم علمس سۭتۍ چھِ رشتہٕ۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، وَإِذَا خَفِيَ الْعِلْمُ هُنَاكَ ظَهَرَ الشَّرُّ وَالْفَسَادُ۔ ییٚلہِ کُنہِ بستی منٛز چھُ علم ژلان، اتہِ چھِ جہالت گژھان عام۔ علمس سۭتۍ چھُنہٕ بستی ہٕنٛدٮ۪ن لُکن روزان رشتہٕ، تِم چھِ جہالت کران زیادٕ، یِتھ پٲٹھۍ از چھِ کران جہالت أسۍ زیادٕ۔ ییٚمۍ نہٕ پوٚرمُتُے آسان، سُے چھُ مولویَس کران تنقیٖد۔ کران چھُسا؟ معاف کٔرۍزیو مےٚ۔ ییٚمِس نہٕ علمُک اصطلٲحی معنی، لُغوی معنی چھِ پتہٕے آسان، سُے چھُ یتھ پٮ۪ٹھ کمنٹ کران۔ یہِ چھُنہٕ زاننٕے کینٛہہ۔ کُس چھُنہٕ زاننٕے کینٛہہ؟ مولوی صٲب۔ أمۍ چھِ آسان 23 ؤری، 22 ؤری یِم پننہِ أچھ تہٕ کِتاب کَجمٕژ یکجاہ۔ أمِس چھُ آسان أچھن گوٚمُت گاش تہِ کم۔ یہِ چھُ لپٹن چاے پیالہ چٮ۪وان، بیٚیہِ چھُ لبہِ سۭتۍ بِہِتھ، پتہٕ لیکھان کمنٹ۔ کیٛاہ لیکھان؟ کمنٹ لیکھان۔ دپان، أمِس توٚگ نہٕ واز پرُن۔ کٔمِس توٚگ نہٕ واز پرُن؟ ییٚمۍ 22 ؤرین چھُ پننٮ۪ن أچھن تہٕ پننٮ۪ن کِتابن رشتہٕ کوٚرمُت قٲیِم۔ أمِس ونو، ون کِتاب کتھ چھِ ونان، أمِس آسہِ نہٕ تہِ تہِ پتہ، مگر یہِ چھُ لبہِ سۭتۍ بِہِتھ کیٛاہ لیکھان؟ کمنٹ لیکھان۔ یُس غٲر مولوی آسہِ، تٔمِس پزِ نہٕ مولویَس تنقیٖد کرُن۔ مولوی چھُنہٕ ہنٛگہٕ منٛگہٕ آسان کینٛہہ، أمِس چھِ کینٛہہ تام اللہ تعالیٰ سُنٛد فضل تہٕ کرم شٲمِل آسان۔ تیٚلہِ چھُ یہِ بوزناوان قال رسول اللہ۔ لہذا پزِ احتیاط کرُن۔ علمی اختلاف ہیٚکہِ ٲسِتھ، بہٕ کرٕ نہٕ انکار، مگر علمی اختلاف چھُنہٕ اجازت دِوان کینٛہہ ژٕ کرکھ کٲنٛسہِ عٲلمس تحقیٖر، تذلیٖل، تنقیٖد۔ یہِ چھُنہٕ دِوان علمی اختلاف اجازت۔ علمی اختلاف اوس بڑٮ۪ن بڑٮ۪ن، مگر تِم ٲسۍ عٲلمہٕ سٕنٛدِ علمُک اعتراف۔ مُسلمان تہِ گژھِ پننِس عٲلمہٕ سٕنٛدِ علمُک اعتراف کرن وول، تیٚلہِ چھُ أمِس منٛز خیر۔ یہِ گژھِ نہٕ عٲلمس تذلیٖل، تنقیٖد تہٕ تنقیٖص کرن وول بنُن۔ یہِ تھٲیزیو یاد، یہِ لگِوٕ بکار۔ بہٕ چھُس نہٕ عٲلِم، بہٕ چھُس طالبِ علم، بہٕ چھُس کران علماہن ہٕنٛز کتھ۔ پتہٕ سُہ لۄکُٹ آسہِ یا بوٚڑ آسہِ، کیازِ انسٲنیتس پٮ۪ٹھ چھُ عٲلمن ہُنٛد ماز کوٚرمُت حرام پروردگارن۔ عٲلمہٕ سُنٛد ماز گژھِ نہٕ کھیوٚن، سُہ گوٚو عٲلمہٕ سٕنٛز غیبت گژھِ نہٕ کرٕنۍ۔ یُس عٲلمہٕ سُنٛد ماز کھیٚیہِ، تٔمِس چھُ رُسوا کران پروردگار۔ یہِ گژھِ تھاوُن یاد۔ یُس عٲلمہٕ سُنٛد ماز کھیٚیہِ، تٔمِس کیٛاہ چھُ کران رۄب؟ رُسوا۔ علماہن گژھِ نہٕ تنقید کرُن، پتہٕ لۄکُٹ ٲسۍتن یا بوٚڑ ٲسۍتن۔ اگر علمی اختلاف آسہِ، علمی اختلافس تہِ چھِ پنٕنۍ آداب۔ کیٛاہ چھِ پنٕنۍ آداب؟ تیٚلہِ تہِ چھُنہٕ اجازت بٔری مجلس اندر عٲلِم خجل کرُن۔ اگر أمِس کانٛہہ چیٖز کُنہِ ساتہٕ گژھِ مجلس منٛز غلط تہِ، تیٚلہِ تہِ چھُنہٕ اجازت کینٛہہ۔ یہِ چھُ ونان امام مالک، یہِ چھُس نہٕ بہٕ ونان، بہٕ چھُس نہٕ پنٕنۍ کتھ ونان کینٛہہ۔ ییٚلہِ بہٕ پنٕنۍ کتھ ونہٕ، سۄ دیٖزیو مےٚ واپس۔ امام مالک دپان، اصلاح گوٚو تیٚلہِ، ییٚلہِ ژٕ کٲنٛسہِ غلط کرن وٲلِس تنہٲیی منٛز ونکھ، مےٚ باسان یہِ چیٖز چھُ غلط۔ کیٛاہ ونہس؟ تنہٲیی منٛز۔ اگر ژےٚ تٔمِس لُکن تھی ووٚنُتھ، یہِ چھُنہٕ اصلاح، یہِ چھُ بگاڑ، یہِ چھُ فساد، اتہِ بنن زٕ پارٹی۔ کٔژ پارٹی بنن؟ زٕ پارٹی۔ پارٹی بناونس چھا اجازت؟ پارٹی بناونس چھُنہٕ اجازت۔ مسلمانن پزِ یِمن آدابن ہُنٛد خیال تھاوُن۔ فرماوان، ییٚلہِ بستی اندر علم چھُ ژلان، بستی چھِ گژھان شرس منٛز تہٕ فسادس منٛز مبتلا۔ آز یُس ڈرگ ایڈکٹ چھُ جوان، سُہ کیٛازِ چھُ؟ آز یۄس بد اخلٲقی چھِ، یہِ کیٛازِ چھِ؟ یہِ کیٛازِ چھِ؟ اتھ کیٛاہ علاج؟ کوٗر چھِ بد اخلاق، نیٚچُو چھُ بد اخلاق۔ نہ چھُ نوٗر باغ بٔچِتھ، نہ چھُ ڈاوُن ٹاوُن بٔچِتھ، نہ چھُ اسلام آباد بٔچِتھ، نہ چھُ بارہمولہ بٔچِتھ، نہ چھُ بڈگوم بٔچِتھ، نہ چھُ پُلووم بٔچِتھ، نہ چھُ ساوُتھ بٔچِتھ، نہ چھُ سینٹر بٔچِتھ، نہ چھُ نارتھ بٔچِتھ۔ بٔچِتھ چھا؟ کوٗتاہ بگاڑ چھُ، اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ کوتاہ فساد چھُ، اللہ تعالیٰ ہٕے چھُ بہتر۔ کۭژاہ بد اخلٲقی چھِ، اللہ تعالیٰ ہٕے چھُ بہتر۔ کۭژاہ بے شرمی چھِ، اللہ تعالیٰ ہٕے چھُ بہتر۔ کوٗتاہ ڈرگ چھُ، سروے چھِ کرنہٕ آمٕژ، یہِ لگہِ وۄنۍ بکار۔ یُس ڈرگ ایڈکٹ چھُ، أکِس ڈرگ ایڈکٹس چھُ رٮ۪تس کم از کم خرٕچ 30,000 پٮ۪ٹھ 32,000۔ یُس انجیکشن کرن وول، یُس چٹہٕ کرن وول، یُس شراب چنہٕ وول، یُس زار گِنٛدن وول، کم از کم چھِ أمِس خرچہِ 30,000 پٮ۪ٹھ کوٗتاہ؟ 30,000 پٮ۪ٹھ 32,000۔ آز چھِ گٲو نِوان ژوٗرِ۔ فیس بُک چھُوا کھولان کُنہِ ساتہٕ؟ ہے دپ مولوی صٲب، ژٕ کیٛازِ ونان کھولان؟ بہٕ چھُس تٔتھۍ پٮ۪ٹھ آسان۔ بہٕ چھُس کتھ پٮ۪ٹھ آسان؟ فیس بُکس پٮ۪ٹھٕے۔ ییٚتہِ چھِ کٔشیٖرِ منٛز سروے کرنہٕ آمٕژ۔ اکھ عام انسان چھُ فیس بُکس، واٹس ایپس تہٕ انسٹاگرامس پٮ۪ٹھ پٔر ڈے گُزاران 4.5 گھنٹہٕ۔ کٔژ گھنٹہٕ؟ درسِ قرآنس منٛز 1 گھنٹہٕ گُزاران۔ بہٕ ہٮ۪تھ اتھ تُلو تھوٚد، یُس دپان بہٕ چھُس پٔر ڈے گُزاران درسِ قرآنس منٛز 1 گھنٹہٕ۔ ہیٚکیٛاہ کانٛہہ تُلِتھ اتھ تھوٚد؟ درسِ حدیثس منٛز، بلوغ المرام پرنس اندر، یہِ گوٚو سہل، أسۍ کرو تنقید، مےٚ کُن تھٲیزیو خیال۔ ہے، فلٲنۍ حظ چھُ مسجد منٛز پرناوان کتاب، سُہ حظ چھِ کمزور۔ ژٕ پَر تہٕ صحیح کِتابٕے پننہِ مسجد منٛز۔ فلٲنۍ چھِ پرناوان مسجد منٛز، تِم چھِنہٕ 10 منٹ کم دِوان دِگرٕ پتہٕ شامہٕ پتہٕ کینٛہہ۔ خذ ما صفا ودع ما کدر۔ یہِ کٔرِو اصوٗل یاد تُہۍ۔ تِم اگر واقعاتٕے چھِ پران، پتہٕ پوٚز چھا غلط چھا، سُہ چھُ دوٚیِم سوال، تتھ پٮ۪ٹھ کرو کُنہِ ساتہٕ الگ کتھ۔ مگر تِمو منٛز چھُنہٕ کانٛہہ نیران۔ کیازِ؟ از ہسا چھِ جوڑ۔ کیٛاہ چھُ؟ کیٛاہ چھُ؟ تِم چھِ جوڑس منٛز یِوان، تِم چھِ پننٮ۪ن خاندارنٮ۪ن انان، تِم چھِ پننٮ۪ن بچن انان۔ اہل حدیثس گوٚو نہ زاننہٕ پتہٕ تکبر۔ أمۍ زونُے نہٕ، أمۍ پوٚرُے نہٕ، أمۍ ہیٚچھُے نہٕ، أمِس چھُنہٕ ہیٚچھنُک مادٕ بیدارٕے۔ یِم ٲسۍ صرف بحث کرنہٕ خٲطرٕ تیار، یِم ٲسۍ صرف أکِس اکھ حکمِ کفر دِنہٕ خٲطرٕ تیار۔ نہیں چلے گا ایسا کردار۔ ہمیں خود سیکھنا ہوگا، ہمیں خود پڑھنا ہوگا، ہمیں اپنے بیٹیوں اور بیٹوں کو ساتھ لانا ہوگا۔ یہ دور اپنے ابراہیم کی تلاش میں ہے۔ صنم کدہ ہیں جہاں لا الہ، اگرچہ بت ہیں جماعت کی آستینوں میں، اگرچہ بت ہیں جماعت کی آستینوں میں، مجھے ہے حکم اذاں لا الہ۔ 30 ؤرین میون مول اوسمُت مسجد اہل حدیثس متولی، مگر نیٚچی چھُ ریشی کوسمُت۔ تٔمۍ سُنٛد 30 ؤرین متولی آسُن کتھ لگہِ؟ لگیا؟ تٔمۍ سُنٛد نیٚچیُو چھُنہٕ از ریش تاونہٕ خٲطرٕ تیار۔ تٔمۍ سٕنٛدِس نیٚچوِس چھِ دپان، گۄڈے ہیوٚر تھاو یزار۔ دپان، یہِ گوٚو بیکوٲرڈ آسنٕچ نِشٲنی۔ یہِ کیٛاہ گٔے؟ بیکوٲرڈ آسنٕچ نِشٲنی۔ کیٛاہ ونان قرآن مجید؟ مےٚ کُن تھٲیزیو خیال۔ کیٛاہ ونان قرآن مجید؟ رۄب فرماوان، دپان، تُہۍ ٲسوا تمہِ ساتہٕ حٲضِر؟ اذ حضر یعقوب الموت، ییٚلہِ حضرت یعقوب علیہ السلامس ووت موتُک وقت۔ تٔمِس کٔژ نیٚچی ٲسۍ؟ 12۔ کٔژ نیٚچی؟ تِمنٕے چھِ ونان بنی اسرائیل۔ بنی اسرائیل گٔے حضرت یعقوب سٕنٛدۍ اولاد۔ تِم کۭتیاہ ٲسۍ؟ 12۔ کۭتیاہ ٲسۍ؟ تٔمۍ أنۍ بَہوَے بُلٲیِتھ، ییٚلہِ موتُک وق ووتُس۔ پتہٕ کیٛاہ ووٚننکھ؟ ما تعبدون من بعدی۔ یہِ ووٚننکھ نہٕ دُکانس کٔرزیو رٲچھ، تتھ چھِ سٲری رٲچھ کرنہٕ خٲطرٕ تیار۔ وُنہِ چھُ آسان سرٛان پچہِ پٮ۪ٹھٕے بیٚنہِ تہٕ بٲیِس چھُ گژھان اختلاف، بٔڑِس بٲیِس تہٕ لۄکٹِس بٲیِس چھُ گژھان۔ یہِ وراثت ترایا کانٛہہ؟ ترایا؟ اتھ چھُ سارنٕے حساب، کاکس کوٗتاہ چھُ بینک بیلنس، ابس کۭژاہ چھِ پیٹہِ منٛز، یہِ چھُ سارنٕے حساب۔ مگر یعقوب علیہ السلام چھُکھ دپان، مےٚ چھُ مرُن، مےٚ ؤنۍتو، یۄس مےٚ یہِ دعوت دِژ توحیدٕچ، تُہۍ روٗزوا اتھ پٮ۪ٹھ؟ ما تعبدون من بعدی، میانہِ مرنہٕ پتہٕ کٔمۍ سٕنٛز عبادت کٔرِو؟ قالوا نعبد الہک و الہ آبائک ابراہیم و اسماعیل و اسحاق الہا واحدا و نحن لہ مسلمون۔ ابا جان، ژٕ روز مطمئن، چانہِ مرنہٕ پتہٕ چٲنۍ یِم اولاد غٲرٕ سٕنٛز پرستش کرن نہٕ، یِم روزن توحیدس پٮ۪ٹھ مستحکم تہٕ مضبوٗط۔ مےٚ تہِ چھا پننِس عیالس یہِ وصیت تہٕ یہِ نصیحت کٔرمٕژ؟ واز بوٗز اَسہِ واریاہ، الحمدللہ۔ بوزو تہِ قیامتس تام انشاءاللہ۔ رۄبس مٔنٛگِو، پروردگارا، مےٚ تھاو ونن والٮ۪ن تہٕ بوزن والٮ۪ن اندر۔ یوٚتام واز چھُ، توٚتُے تامتھ چھُ خٲر۔ اگر واز گوٚو بنٛد، خٲر مۄکلیو۔ خٲر مۄکلیو۔ یُتھ نہٕ شُنٛگُلۍ پٲریُک سُہ مُسلمان دَپہِ، بہٕ چھُس چالاک یُس وٕنکٮ۪س گرِ بِہِتھ۔ بہٕ کرٕ نہٕ اِنکار، یہِ چھَنہٕ فرض مجلس کینٛہہ، مگر زیوٗن نہٕ تٔمۍ کینٛہہ، زیوٗن تٔمۍ ییٚمۍ پَلو کٔرۍ أدٕرۍ مگر مسجدِ منٛز۔ تٔمۍ زیوٗن نہٕ کینٛہہ۔ یُتھ نہٕ دَپہِ، وۄنۍ وٕچھ بہٕ کَتھ پٮ۪ٹھ۔ میٖڈیا چھُنہ، أمۍ تہِ کٔرۍ نہٕ أسۍ پریشانٕے۔ تۄہہِ چھِ پتہ أسۍ کیازِ کٔرۍ أمۍ پریشان؟ واریاہ چھِنہ لایِو تھاوان، یِمن چھِ آسان واریاہ فیس بُک دوس۔ تِم چھِ دپان، "ژٕ گژھ تہٕ بہٕ وٕچھے گرے۔" أمِس چھُ فیس بُک لایِو وٲلِس خیال، مےٚ تہِ میلہِ اجر۔ یہِ چھُنہٕ اجر تٔمِس یُس گرِ بِہِتھ بوزِ، یہِ چھُ اجر تٔمِس یُس کوٚت یی۔ گرِ فیس بُکس پٮ۪ٹھ وٕچھن وٲلِس چھُنہٕ وعدٕ اجرُک۔ یہِ کٔمِس چھُ وعدٕ؟ یُس کوٚت آو؟ مسجد اندر۔ مجلس گژھِ برخاست، یہِ چھُ تِہنٛدے خٲطرٕ وعدٕ۔ ژٕ تہٕ بہٕ نیرو وُنۍ پنُن پنُن گرٕ، دٔپِو انشاءاللہ۔ یکدم نیرن تِم تہِ یِم اسہِ فرشتہٕ چھِ ییٚتہِ۔ کۭتیاہ چھِ؟ کانٛہہ سا ونیا؟ تتھ ہیٚکہِ نہٕ تعداد ؤنِتھ کانٛہہ۔ جامع اہل حدیث ویجبیارِ اوسُس بہٕ واز پران، یہِ ونہو بہٕ، مگر یہِ کٔرۍزیو ڈِلیٖٹ پتہٕ۔ تتھ چھِ اسہِ گرٕ کمٕے پہم نزدیٖک، تتہِ چھِ فجرس آسان کمٕے پہمتھ، تِم چھِ دوٗر دوٗر بسان ویجبیارِ۔ اکھا آو جمعہ دۄہ واز پرنہِ، بیٚیہِ گوٚو سُہ فجرس اور فجر پرنہِ، تٔمۍ وٕچھ اتہِ کمٕے، دوٚپُن، "جمعہ دۄہ چھِ اتہِ بھیٖڑ آسان، یہِ کیٛاہ؟ فجرس چھِ کمٕے آسان۔" کیٛاہ چھِ آسان؟ أمِس ووٚتھمُت خیال تہٕ أمۍ وُچھمُت خواب۔ خوابس منٛز ووٚنمُت أمِس، "ہتہٕ، ژےٚ چھےٚ پتہ، اتہِ چھِنہٕ انسانٕے یوت آسان کینٛہہ، اتہِ چھِ جِن تہِ آسان، واریاہ جِن بوزنہِ آسان۔ أمِس چھُکھ ووٚنمُت خوابس منٛز، یُتھُے جمعہ دۄہ بہٕ واز پرنہِ آس، بہٕ اوسُس تِمن دۄہن جامع اہل حدیث ویجبیارِ۔ دوٚپُن، مولوی صٲب، مےٚ ووٚنُکھ، ییٚتہِ چھِ جِن تہِ آسان بیٚیہِ ساسن منٛز۔ کٔژن منٛز؟ بہٕ حظ چھُس وۄنۍ بامبران یور یِنس۔ کوٚت؟ جامع اہل حدیث ویجبیٲرِس اندر۔ مےٚ دوٚپُس، پوٚز ؤنۍ زِ، ژےٚ کیٛاہ خیال اوسُے ووٚتھمُت؟ دوٚپُن، مےٚ ووٚتھ خیال، جمعہ دۄہ چھِ ییٚتہِ واریاہ آسان، فجرس چھُ ییٚتہِ اکھ صفہٕ آسان، یہِ کیٛاہ؟ یِم اہل حدیث ما چھِ کمزور؟ دوٚپُن، مےٚ وُچھ خوابس منٛز یہِ مسلہٕ، تہٕ وۄنۍ چھُس بہٕ تتہِ پٮ۪ٹھ پرہیزٕے کران یور یِنس۔ بہٕ چھُس دپان، مےٚ سۭتۍ تہِ گٔژھۍ نہٕ زٕ ژور میون گرٕ یِنۍ۔ بہٕ چھُس تتہِ پٮ۪ٹھ وۄنۍ کھوژنٕے۔ مےٚ دوٚپمس، ہے، یہِ چھُ مخلوق اللہ تعالیٰ سٕنٛز۔ یتھ مجلس منٛز تہِ آسن جِنیات خبر کۭتیاہ۔ یتھ مجلس منٛز چھِ ملائکۃ المقربین تہِ نیرن، بہٕ تہِ نیرٕ، ژٕ تہِ نیرکھ۔ یِمن ملکن پرٛژھ پروردگار، یپٲرۍ اوس نیٚبٕرۍ کِنۍ روٗد، مگر اتہِ اوس نفر 100، 200، کیٛاہ ٲسۍ 50، 60۔ بیٚیہِ اوس آمُت ویٖرِ پٮ۪ٹھ اکھ اکھ۔ یِمن کیٛاہ غرض اوس؟ رۄبس چھُنا معلوٗم، یہِ چھِ چانہِ تہٕ میانہِ خٲطرٕ بشارت۔ تِم چھِ زیوٗٹھ فہرست ونان، لاسٹس چھِکھ ونان، رۄب دپان چھُکھ، روٗزِو وۄنۍ تُہۍ تیٚلہِ گواہ۔ تُہۍ 1000 ٲسوا اتھ مجلس منٛز، 500 ٲسوا، 200 ٲسوا، یِم مُختٔلِف علاقو پٮ۪ٹھ ٲسۍ آمٕتۍ۔ عرشہِ والہِ، أسۍ چھِ امکی وۄمیدوار۔ اسہِ چھِنہٕ کِہیٖنۍ دولت ضروٗرت، اسہِ چھِنہٕ کِہیٖنۍ شہرت ضروٗرت، اسہِ چھِ بس یِہوٚے بشارت ضروٗرت۔ رۄب چھُ دپان یِمن فرشتن، روٗزِو تیٚلہِ گواہ۔ انی اشہدکم انی قد غفرت لہم۔ روٗزِو تیٚلہِ گواہ، یِم اسلام آباد پٮ۪ٹھ ٲسۍ، سرینگر پٮ۪ٹھ ٲسۍ آمٕتۍ، یِمن سارنٕے ہٕنٛدٮ۪ن گۄنہن کوٚر مغفرت پروردگارن۔ فرشتو منٛز چھُ وۄتھان کینٛہہ، پروردگارا، یپٲرۍ اوس کُس تام شُنٛگُلۍ پوریُک مُسلمانہ اوس پکان، أمِس اوس نہٕ یہِ پتہ کینٛہہ بہٕ اژٕ جامع اہل حدیث شُنٛگُلۍ پوٗرِس اندر۔ أمۍ بوٗز آواز تہٕ یہِ تہِ ژاو یوٗں ہی۔ أمِس ٲس نہٕ غرضا ورضا، یا ٲسٕس عبدالرحمان یا عبدالقدوسس نِش کٲم تہٕ یہِ ژاو تٔمۍ سٕے آلو کرنہِ۔ اتہِ دوٚپُن، ولہٕ بہٕ تہِ بیٚہمہٕ وۄنۍ۔ یہِ اوس نہٕ آمُت ارادتاً، یہِ آو یوٗں ہی یور۔ أمِس کیٛاہ کرکھ؟ فرماوان چھِس، انہم لا یشقی بہم جلیسہم، یُس یِمن خۄش بختن سۭتۍ یوٗں ہی تہِ بیٚہہِ، تٔمِس تہِ کرِ نہٕ پننہِ رحمت نِش نااُمید پروردگار۔ تٔمِس تہِ کرِ پننِس مغفرتس اندر جاے ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ بستی منٛز چھُ علم واتان، اتہِ چھُ شر گژھان دوٗر، اتِکۍ جوان چھِ بنان بااخلاق تہٕ باکردار۔ وقت ہیوٚتُن اختتام گژھُن، کینٛژن لحظاتن اندر بوٗزِو۔ تتھ معاشرس ییٚلہِ اصلاح کرنہٕ خٲطرٕ آو مبعوث فرماونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ معاشرس اندر پرٛٮ۪تھ کُنہِ قٕسمٕچ بُرٲیی ٲس، سوٗد خوری تہِ ٲس، رُشوت خوری تہِ ٲس، بے حیٲیی تہِ ٲس، بد اخلٲقی تہِ ٲس، بے شرمی تہِ ٲس، زندے ٲس کورِ دفن کرنہٕ یِوان۔ زنجیٖر آسہٕ غۄلٲمی ہٕنٛز پیٖڑ در پیٖڑ روزان أمِس اِنسانس گٔنٛڈتھٕے۔ یتھ متعلق پننِس مسدسس اندر مولانا حالی کرن بیان۔ دپان سُہ معاشرٕ اوس تیوٗت بگاڑس تہٕ فسادس اندر کوٗتاہ اوس۔ فرماوان مولانا حالی، کئی تھا گھوڑا بڑھانے پہ جھگڑا، کئی تھا پانی پلانے پہ جھگڑا۔ ییٚمۍ سٕنٛدۍ گُرۍ چیٚیہِ برونٛٹھ ترٛیش، ییٚمۍ سُنٛد اوٗنٹ گوٚو برونٛٹھ، أتھۍ پٮ۪ٹھ ٲسۍ لڑٲے گژھان، ہتہٕ بٔدۍ ٲسۍ قتل گژھان۔ کۭتیاہ ٲسۍ گژھان؟ ہتہٕ بٔدۍ قتل۔ أمۍ کوٚر شعرن منٛز پیش۔ دوٚپُن، کئی تھا گھوڑا بڑھانے پہ جھگڑا، کئی تھا پانی پلانے پہ جھگڑا۔ یوں ہی روز چلتی تھی تلوار ان میں، یوں ہی روز ہوتی تھی تکرار ان میں۔ مگر معاشرٕ کر بدلیو؟ مسِ خام کو جس نے کندن بنایا، کھرا اور کھوٹا الگ کر دکھایا۔ رہا ڈر نہ بیڑے کو موجِ بلا کا، ادھر سے ادھر پھر گیا رخ ہوا کا۔ سُہ معاشرٕ بدلیو، سُہ بنیو چانہِ خٲطرٕ، میانہِ خٲطرٕ نموٗن۔ یُس پٔتمہِ ٹٔرمہِ منٛز BJP یَس اوس سپوکس مین، تٔمِس ٲسۍ وَنان ترٛویدی۔ کیٛاہ ٲسِس وَنان؟ ترٛویدیَن چھُ سٹیٹمنٹ دیُتمُت، دوٚپُن، "In the entire world, the lowest crime rate is where? It is only in Saudi Arabia." Trivedi says, BJP یٕکۍ سپوکس مینن ووٚن، "In the entire world," سٲرسٕے دُنیاہس منٛز چھِ 209 ممٲلِک کم از کم۔ کۭتیاہ؟ 209 ممٲلکن منٛز ساروٕے کھۄتہٕ کرائم ییٚتہِ کم چھُ۔ تتہِ تہِ چھُ، مگر ساروٕے کھۄتہٕ کم یتھ پُرفتن دورس منٛز، سُہ چھُ صرف مملکت سعودیہ عربیہ وٕنکیٚنس تہِ۔ وجہ؟ وٕنہِ چھُ تِمن تتھ پیغامس تھپھ، یُس پیغام تِمن نِش امانت ترٛوو جناب محمد رسول اللہ۔ اگر ژٕ تہِ چھُکھ یژھان شُنٛگُل پور گژھِ بنُن با اخلاق، نوٗر باغ گژھِ گژھُن با اخلاق، تیٚلہِ چھُ سُے پیغام اپناوُن۔ مےٚ کُن تھٲیِو توجہ، کُس پیغام؟ یُس غارِ حرا پٮ۪ٹھ آو ہٮ۪تھ جناب محمد رسول اللہ۔ کُس پیغام آو دِنہٕ؟ پانٛژھ آیات۔ مےٚ کُن تھٲیِو توجہ۔ پانٛژن آیاتن منٛز چھِ ترٛےٚ الفاظ لگاتار دۄہراونہٕ آمٕتۍ۔ میانہِ گوٚبرٕ، لفظ اقرا چھُ دۄیہِ لٹہِ بیان کرنہٕ آمُت۔ پانٛژے آیات کٔرۍ نازل ربن۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ اقرأ باسم ربک الذی خلق۔ خلق الانسان من علق۔ اقرأ وربک الاکرم۔ الذی علم بالقلم۔ علم الانسان ما لم یعلم۔ پانٛژن آیاتن منٛز کوٚر لفظ اقرا دۄیہِ لٹہِ ربِ کائناتن بیان، لفظ علم دۄیہِ لٹہِ ربِ کائناتن بیان، القلم اکہِ لٹہِ بیان۔ دوٚپُن، یۄس سوسایٹی یژھان أسۍ گٔژھۍ روزٕنۍ سلامتی اندر، أسۍ گٔژھۍ روزٕنۍ با اخلاق، أسۍ گٔژھۍ روزٕنۍ با کردار، أسۍ گٔژھۍ روزٕنۍ با شرم، میانہِ کورِ گٔژھ آسٕنۍ حفاظت، میٲنِس بُزرگس گوٚژھ آسُن عزت و وقار۔ تیٚلہِ چھُ نُسخہٕ، یوٚتام تُہۍ پرنس سۭتۍ تھٲیِو پنُن رشتہٕ، یوٚتام تُہۍ ہیٚچھنس سۭتۍ تھٲیِو پنُن رشتہٕ، یوٚتام تُہۍ قلمس سۭتۍ تھٲیِو پنُن رشتہٕ، توٚتام دِیِو مقام تہٕ وقار پروردگار۔ پرن وٲلۍ بنزیو مسلمانو، لیکھن وٲلۍ بنزیو مسلمانو، ہیٚچھن وٲلۍ بنزیو مسلمانو۔ أسۍ چھِ پننِس پانس ونان سلفی۔ پٔرِو الحمدللہ۔ سلفی گٔے تِم، یِم تِمن پرٛانٮ۪ن بُزرگن ہٕنٛدِس نقشہِ قدمس پٮ۪ٹھ چھِ پکان، یِمن بشارت چھِ دِنہٕ آمٕژ، یِم ہسا چھِ مغفوٗر، یِمن مغفرت چھُ کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ اکھ گٔے معصوٗم، تُہۍ تھٲیِو خیال، معصوٗم گٔے انبیاء کرام۔ معصوٗم کم گٔے؟ انبیاء کرام صلوات اللہ تعالیٰ علیہم۔ بیٛاکھ جماعت گٔے مغفوٗر، اگر تِمن دُنیاہس منٛز گوٚو تہِ کینٛہہ ہیوٚر بۄن، جوان تھاوٮ۪ن خصوٗصی یاد، کیازِ یِم چھِ فیس بُکس پٮ۪ٹھ واریاہن ہُنٛد وٕچھان، یِمن چھُ ذہن گژھان ڈایوٲٹ، خاص کر مرزا جہلمی سُنٛد۔ مےٚ کُن تھٲیزیو توجہ۔ یِم چھِ ذہن گژھان یِمن ڈایوٲٹ، یِم چھِ پتہٕ امیر معاویہس تہِ تنقیٖد کران، یِم چھِ پتہٕ واریاہن بڑٮ۪ن صحابن تنقیٖد کران، یُس زن انتہٲیی ایمانس چھُ ژوٗرِ تہٕ لوٗٹہٕ نِنہٕ خٲطرٕ کٲفی تہٕ شٲفی، ییٚمۍ یِمن مغفوٗر انسانن تنقیٖد کوٚر۔ اکھ گٔے معصوٗم، تِم گٔے انبیاء کرام۔ بیٛاکھ گٔے مغفوٗر، یِمن ایڈوانسس منٛز رۄبن ووٚن، مےٚ کوٚرمو مغفرت۔ اگر تِمن زندگی منٛز ہیوٚر بۄن گوٚو تہِ کُنہِ ساتہٕ، بتقاضۂ بشر، مگر تِمن چھُ مغفرت کوٚرمُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ییٚمِس رۄبن مغفرت کوٚر، مےٚ چھا حق بہٕ کرٕ تِمن متعلق تنقیٖد؟ چھُما حق؟ چھُما حق؟ أسۍ چھِ اجتماعس آمٕتۍ، 1.5 گھنٹہٕ گُزارو، 2 گھنٹہٕ گُزارو، غرض کیٛاہ چھُ؟ مغفرت گژھِ کرُن پروردگار۔ مگر اتھ جمٲژ چھُ رۄبن گۄڈے ووٚنمُت، تۄہہِ کوٚر مغفرت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِمن سلفی حضراتن چھِ حق بنان، مےٚ تہٕ تۄہہِ، أسۍ گژھو تِہنٛدِس نقشہِ قدمس پٮ۪ٹھ پکن وٲلۍ آسٕنۍ۔ اکھ واقعہ ونہٕ بہٕ تۄہہِ، یُس تۄہہِ زندگی اندر بکار لگہِ۔ تِمن کوٗتاہ علم اوس، تِم کۭتیاہ ٲسۍ اتھ علمس منٛز پۄختہٕ۔ امام ابو داؤدن، امام ترمذین تہٕ امام نسائین چھُ اوٚنمُت۔ اگر تۄہہِ ژیر گوٚو، تیٚلہِ کرٕ بہٕ اختتام۔ ژیر ما گوٚو تۄہہِ؟ یہِ واقعہ ونہٕ بہٕ۔ اکھ فقیہ، اکھ محدث تہٕ اکھ مجتہد، ییٚمِس ناو چھُ یِہوٚے، ییٚمۍ سُنٛد مےٚ ٲدۍ تۄہہِ ووٚنوٕ، عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ أمِس آو قٲفلہٕ اکھ۔ دوٚپُس، سٲنِس علاقس منٛز گوٚو واقعہ، أکِس خاتوٗنہِ آو نکاح کرنہٕ۔ کیٛاہ آس کرنہٕ؟ ایجاب قبول گوٚو، نکاح گوٚو، قٲضۍ پوٚر نکاح، مگر مہر روٗد نہٕ یادٕے گنٛڈُن، مہرٕ بغٲرٕے پوٚرُکھ نکاح، مہرٕ بغٲرٕے پوٚرُکھ نکاح۔ وۄنۍ اوس سہل، خاندار آسہِ زِندٕ تہٕ دپہوس یوٗتاہ تھاو مہر، مگر خاندار گُزریو، مہر چھُنہٕ آمُت لیکھنہٕ، ایجاب قبول چھُ کرنہٕ آمُت، نکاح چھُ پرنہٕ آمُت، خاندار گُزریو۔ وۄنۍ ؤنۍتو تُہۍ، أمِس خاتوٗنہِ کیٛاہ دِمو مہر؟ ترِ سا مہر؟ أمِس خاتوٗنہِ تریا مہر؟ کیٛاہ دِموہس مہر؟ اَسہِ دیٖتو اَتھ مسلس جواب۔ وٕچھِو، علم کتھ چھُ ونان۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ چھُ فرماوان، تۄہہِ کوٚروٕ نا علاقہٕ کٮ۪ن علماہن کُن رجوع؟ اَسہِ حظ کوٚر، مگر ساروٕے عٲلمو ووٚن، اَسہِ چھَنہٕ خبر۔ دوٚپنکھ، بہٕ تہِ چھُس تِمنٕے سۭتۍ، لا ادری، مےٚ تہِ چھَنہٕ پتہٕے۔ ہتہٕ حظ، أسۍ کیٛاہ کرو؟ ییٚلہِ نہٕ ژٕ ہیٚککھ جواب دِتھ، تیٚلہِ کٔمِس نِش گژھو أسۍ؟ دوٚپنکھ، نہ، مےٚ چھَو نہٕ پتہ۔ گٔژھِو بیٚیہِ کانٛہہ وٕچھُن، اگر تۄہہِ تٔمۍ جواب دیُت قرآن و حدیث مطابق، مےٚ تہِ ؤنۍزیو سُہ جواب، بہٕ تہِ ہیٚچھِ، بہٕ تہِ۔ اوے چھِ علماء کران بیان، ییٚمِس یہِ آسہِ پننہِ جایہِ، أمِس یی مسلہٕ پرٛژھنہٕ، پتہٕ آسہِ نہٕ أمِس پتہ، یہِ وَنہِ لا ادری، أمِس چھُ ترٛیٚیِم حصہٕ علم گوٚمُت حٲصِل۔ ییٚتہِ چھِ پرٛٮ۪تھ کانٛہہ جواب دِنٕچ کوٗشِش۔ مجلس منٛز چھِ آسان 10 نفر، مولوی صٲبس چھُ یِوان سوال، مولوی صٲبس تام واتان سوال، ہُمے دِوان جواب۔ کم؟ یِم مجلس منٛز آسان، سُہ پتہٕ صحیح ٲسۍتن یا غلط ٲسۍتن، مگر احتیاط چھُنہ کرُن، یہِ چھُنہ علمُک معاملہٕ۔ امام مالک رحمۃ اللہ علیہس نِش آو افریقہ پٮ۪ٹھ قٲفلہٕ۔ کتہِ پٮ۪ٹھ؟ تِمن لوٚگ اکھ ؤری مدینہٕ واتنس۔ کٔژ ؤری؟ اکھ ؤری۔ 40 سوال ہٮ۪تھ۔ کٔژ سوال ہٮ۪تھ؟ ییٚلہِ امام مالکس نِش وٲتۍ، امام مالک چھُکھ ونان 36 سوالن لا ادری، مےٚ چھُو نہٕ پتہ کینٛہہ۔ 36۔ ژورن چھُکھ دِوان جواب۔ یِمو دوٚپُس، ہتہٕ حظ، اَسہِ گوٚو تَتہِ اتفاق، یہِ مدیٖنُک عٲلِم دی جواب، تی مانو أسۍ۔ ییٚلہِ أسۍ واپس گژھو، أسۍ کُس بُتھ ہٮ۪تھ گژھو؟ أسۍ دَپہوکھ، مدیٖنٕکۍ عٲلمن تہِ دیُت نہٕ 36 سوالن جواب۔ اللہ اکبر۔ أسۍ کیٛاہ حظ کرو؟ فرمونکھ، اذهبوا، تُہۍ سٲری نیٖرِو، یہِ چھُ صیغہ جمع، اذهبوا فقولوا لهم فإن الإمام لا يعلم۔ واپس گٔژھِو افریقہٕ کٮ۪ن مُسلمانن ؤنِو میانہِ بدل، دٔپِہُکھ، امام چھُ ونان، مےٚ چھُنہٕ تُہنٛدٮ۪ن 36 سوالن جواب معلوم۔ یہِ گوٚو اکھ سائیڈ علمُک۔ بیٛاکھ سائیڈ تہِ بوٗزِو علمُک۔ حسن بصری رحمۃ اللہ علیہ واز پرنہِ أکِس علاقس۔ واز پوٚرُن تہٕ امہِ پتہٕ گٔے سوال و جواب۔ سوال ترٛووُکھ، اگر حظ امام تہٕ مقتدی یوت آسہِ، اکھ آسہِ امام، بیٚیہِ آسہِ مقتدی اکھ، امام کمٮ۪ن بیٚہہِ تہٕ مقتدی کمٮ۪ن بیٚہہِ، یہِ چھِ سارنٕے از پتہ۔ امام کمٮ۪ن بیٚہہِ، مقتدی۔ حسن بصری رحمۃ اللہ علیہ چھُ سونٛچان، دپان چھُکھ، دٔچھُن سائیڈ چھُ زیادٕ برکت وول، فضیلت وول۔ امام بیٚہہِ دٔچھنہِ طرفہٕ، مقتدی بیٚہہِ کھوورِ طرفہٕ۔ دیُت تٔمۍ جواب۔ اتہِ آسہٕ مستورات تہِ۔ سانہِ مستورات کتہِ چھِ؟ مٲنٛزِ رٲژ۔ کتہِ حظ؟ اتہِ وۄژھ مستوراتو منٛز خاتوٗنہ تھوٚد۔ تٔمِس اوس ناو سمیہ زیاد۔ دوٚپنس، بہٕ چھُسے شاگردہ، مےٚ چھُے پوٚرمُت عبداللہ ابن عباسس نِش۔ رضی اللہ عنہمس نِش۔ کٔمِس نِش؟ اے حسن بصری رحمۃ اللہ علیہ، مسلہٕ گوٚوُے غلط۔ مےٚ چھُ بوٗزمُت عبداللہ ابن عباسس نِش رضی اللہ۔ تٔمۍ ووٚن، بہٕ گوس اَکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ راتس اوسُس رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ گرِ۔ ییٚلہِ تہجد پرنہِ ؤتھۍ محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ اوسُس وُنہِ بچے، مےٚ گوٚو شوق بہٕ تہِ پرٕ آز تہجد۔ کیٛاہ پرٕ؟ بہٕ آس تہٕ بہٕ بیوٗٹھُس رسول اکرم صلی اللہ علیہ وسلم ہس کھوورِ طرفہٕ۔ کمہِ طرفہٕ؟ اللہ اکبر۔ نمازِ دورانٕے پِلنوو پنُن دستِ مبارک محمد رسول اللہ۔ میٲنِس کنس کٔرٕکھ تھپھ تہٕ اوٚنہس کمہِ طرفہٕ؟ دٔچھنہِ طرفہٕ۔ امیُک مطلب گوٚو، ییٚلہِ امام تہٕ مقتدی آسہِ، مقتدی کمہِ طرفہٕ بیٚہہِ؟ دٔچھنہِ طرفہٕ۔ امام کمہِ طرفہٕ بیٚہہِ؟ ژےٚ گوٚوُے سوالس جواب غلط۔ حسن بصری چھُکھ ونان، بہٕ آیاس ییٚمہِ علاقہٕ کٮ۪ن مُسلمانن ہیٚچھناونہِ واز پرنہِ، مگر ییٚتہِ چھِ خواتیٖن تیٖژٕ خبردار، تِمو ہیٚچھنو حسن بصری رحمت اللہ۔ سانہِ ماجہِ تہِ گژھِ یِژھے آسنہِ۔ یِمو سلفیو چھُ سُہ کمال کوٚرمُت، ناو ونہون مولوی صٲبُن۔ آز گوٚو نا واریاہ کٲلۍ تۄہہِ سۭتۍ مُلاقات، کینٛہہ مِنٹ گژھن، مگر مےٚ کٔرۍزیو معاف۔ مولوی صٲب ییٚتہِ بتہٕ چھُ کھٮ۪وان جمعہ دۄہ، یۄس بتہٕ چھِ شیران، أمِس پیٚیہِ مولوی صٲبس کُن نظرا، سُہ چھُ سانہِ جماعتُک اکھ مولوی صٲب۔ أمۍ وُچھ أمِس رنٛگ بدلیومُت بٕتھِس۔ ناو چھُم نہٕ شریعت دِوان اجازت، نتہٕ ونہٕ ہا۔ یہِ موج ؤژھٕس، یۄس نا بانس ٲس شیران، کٔمِس؟ مولوی صٲبس۔ دوٚپنس، "مولوی صٲب، کیٛاہ حظ دٔلیٖل؟ ژٕ کیٛازِ پریشان؟" دوٚپنس، "کِہیٖنۍ نہ حظ۔" دوٚپنس، "نہ حظ، وَن وۄنۍ، بٔے موج چھِسی، وَن وۄنۍ کیٛاہ دٔلیٖل؟" دوٚپنس، "ہتا سوال آو، سوالس درٛاو نہٕ جوابٕے، وۄنۍ کیٛاہ وَنہٕ بہٕ یِمن مُقتدین؟" دوٚپنس، "سوال کیٛاہ چھُ؟" ووٚن مولوی صٲبن سوال۔ کیٛاہ ووٚنُن؟ دوٚپنس، "کھےٚ بتا وتا، مہ بر غم۔" ییٚلہِ مولوی صٲبن بتا وتا کھیوٚو تہٕ یہِ موج ؤژھٕس، دوٚپنس، "تعلیٖمِ سنتس منٛز چھُ فلٲنۍ صفس پٮ۪ٹھ مولوی انور صٲبن اتھ سوالس دیُتمُت جواب۔" یہِ اوس ییٚمہِ جماعتُک مولوی صٲب، ناو ونہو نہٕ کینٛہہ۔ دوٚپنس، "تعلیٖمِ سنتس منٛز چھُ مولانا انور صٲبن فلٲنۍ صفس پٮ۪ٹھ اتھ چٲنِس سوالس جواب۔" یہِ ٲس سٲنۍ کوٗر اکہِ دۄہ، سٲنۍ موج اکہِ دۄہ۔ از کس فرقہ چھِ باقٕے کورٮ۪ن تہٕ اہلِ حدیث کورِ؟ فرقہ چھےٚ سا؟ لڑایہِ بغٲر حظ۔ از چھِ اہلِ حدیث جوانس تہٕ باقین کینٛہہ فرقہ؟ فرقہ چھا؟ اہلِ حدیث جوان تہِ رسم و رواجس منٛز آوُر، فیشنن منٛز آوُر، باقٕے تہِ آوٕرۍ۔ اہلِ حدیث جوان تہِ آن لاین گیمبلنگ منٛز آوُر۔ حنفی جوان تہِ آن لاین گیمبلنگ منٛز آوُر۔ اہلِ حدیث جوان تہِ باقٕے باقٕے خرافاتن منٛز آوُر، باقٕے جوان تہِ باقٕے خرافاتن منٛز آوُر۔ میانیو عزیزو، میانیو شفیقو، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ چھُ دپان، بیٚیہِ کٲنٛسہِ پرٛژھِو، مےٚ چھُو نہٕ امہِ مسلٕچ جواب پتہ۔ رٮ۪تھ گُزریو۔ کوٗتاہ گُزریو؟ رٮ۪تھ۔ رٮ۪تھ گُزرنہٕ پتہٕ آیہِ یہِ جماعت بیٚیہِ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہس نِش۔ دوٚپُس، أسۍ پھیٖرۍ سٲرسٕے، مگر کٲنٛسے چھَنہٕ مسلس جواب پتہ۔ وۄنۍ چھُ اَسہِ پنُن ذہن ونان، ژےٚ بغٲر ہیٚکہِ نہٕ اتھ مسلس جواب دِتھ۔ دوٚپنکھ، وۄنۍ دِمہو بہٕ جواب، مگر دِمہو بہٕ پننہِ رایہِ سۭتۍ۔ کمہِ سۭتۍ؟ اگر حدیث کُنہِ ساتہٕ میوٗلوٕ، مےٚ ؤنۍزیو حدیث۔ دوٚپنکھ، مےٚ چھُ ونان پنُن علم، یۄس یہِ خاتوٗن چھِ، أمۍ سٕنٛدِ خٲطرٕ چھِ ترٛےٚ چیٖز۔ کٔژ چیٖز؟ ترٛےٚ چیٖز۔ گۄڈٕنیُک چیٖز، لها كمهر نسائها لا وقص ولا شطط۔ تُہۍ وٕچھِو، یۄس یہِ خاتوٗن ییٚمہِ خاندانٕچ چھِ، تتھ خاندانس منٛز وٕچھِو رٮ۪واج کیٛاہ چھُ کورٮ۪ن مہر تھاونُک۔ چھُنہ خاندانس منٛز آسان رٮ۪واج؟ أمِس ترِ برابر خاندٲنی رٮ۪واج مُطابق مہر، نہ کم۔ اتھ خاندانس منٛز وٕچھِو کوٗتاہ چھُ رٮ۪واج مہر تھاونُک کورٮ۪ن، أمِس تھٲیِو برابر تیوٗتاہ مہر، أمِس ترِ برابر تیوٗتاہ۔ گوٚو اکھ۔ دوٚیِم، ولها المیراث، أمِس خاتوٗنہِ ترِ أمِس خاندار سٕنٛز وراثت تہِ۔ کٔژ گٔے؟ زٕ۔ وعليها العدة، بیٚیہِ چھِ أمِس برابر گُزارٕنۍ 4 رٮ۪تھ تہٕ 10 دۄہ عدت۔ طلاقس کوٗتاہ چھِ؟ 3 رٮ۪تھ تہٕ، ییٚلہِ کٲنٛسہِ خاندار گُزرِ، تٔمِس کوٗتاہ چھِ؟ 4 رٮ۪تھ تہٕ۔ اگر کانٛہہ آسہِ گۄبہِ کھۄرٕ، تٔمِس چھُ توٚتام، یوٚتام سۄ بچس ولادت دِیہِ۔ أمِس چھُ عدت تہِ۔ أمِس ترِ وۄنۍ خاندار سٕنٛز وراثت تہِ، أمِس ترِ وۄنۍ خاندٲنی رٮ۪واج مُطابق مہر تہِ۔ مشیت رب۔ اتھ مجلس منٛز اوس بیاکھ صحابی تہِ آمُت امہِ ساتہٕ، تٔمِس اوس ناو معقل بن یسار۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ معقل بن یسار۔ أمۍ دوٚپُس، مسلہٕ کیٛاہ حض؟ دوٚپنس، یِمن چھُ یِتھ پٲٹھۍ گوٚمُت پننہِ برادری منٛز مسلہٕ، یِمن چھنہٕ وۄنۍ مسلٕچ ٲسمٕژ علم کینٛہہ، تہٕ وۄنۍ دیُتُکھ مےٚ جواب، مگر پننہِ رایہِ سۭتۍ۔ مےٚ دوٚپُکھ، اگر حدیث میلوٕ، مےٚ تہِ ؤنۍزیو حدیث، اگر میون مسلہٕ آسہِ غلط، سُہ بدلٲوزیو سُہ، مگر حدیث رٔٹۍزیو۔ دوٚپنس، چون جواب رلیو برابر حدیثس سۭتۍ۔ دوٚپنس، یہِ مسلہٕ آو سٲنِس خاندانس پیش در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمِس خاتوٗنہِ اوس ناو بروہ بنت واشق رضی اللہ تعالیٰ۔ تٔمِس تہِ گوٚو یِہوٚے مسلہٕ، سۄ آیہِ یِہوٚے مسلہٕ ہٮ۪تھ در خدمت محمد رسول اللہ۔ اے عبداللہ رضی اللہ تعالیٰ عنہ، یُتھ ژےٚ مسلس دیُتُتھ جواب، یِہوٚے جواب دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو علم کیٛاہ اوس، علمس سۭتۍ کوٗتاہ رشتہٕ اوس سانٮ۪ن اسلافن۔ ؤلِو کٔرِو از تہیہ، انشاءاللہ۔ پنٕنۍ بچہِ، پننہِ بچی مسٲیی درسگاہ، سبٲیی درسگاہ، ہمہ جہت درسگاہ، یِم کٔرِہُکھ آباد۔ پوٚز گوٚو دُکاندٲری، پوٚز گٔے بِزنِس، پوٚز گوٚو بہٕ کرٕ نہٕ اِنکار مٔزوٗرۍ کرٕنۍ، زٔمیٖندٲری کرٕنۍ، مگر شامن اکھ اکھ گھنٹہٕ، صُبحن اکھ اکھ گھنٹہٕ پننِس یتھ شرعی علمس سۭتۍ گُزارُن۔ امے سۭتۍ چھِ بستین یِوان بہار، امے سۭتۍ چھُ بستین یِوان اخلاق، کردار، شرمدٲری۔ امے خٲطرٕ چھِ اجتماعات، امے خٲطرٕ چھُ جمعہ، امے خٲطرٕ چھُ علماء، امے خٲطرٕ چھُ حلقہٕ، امے خٲطرٕ چھِ جمعیت۔ جمعیت چھِ یژھان سٲنۍ یِم ارکان تہٕ سٲنۍ یِم بِہِکھ ہا گژھن آسٕنۍ علمِ شرعی ہس اندر سٮ۪ٹھاہ مستحکم تہٕ مضبوٗط۔ بحث کوٚر اَسہِ واریاہ، مہ کٔرِو بحث۔ فیس بُکس پٮ۪ٹھ ژُو اَسہِ لڑٲے واریاہ، مہ ژُیِو لڑٲے۔ علم ہیٚچھِو، علمٕے چھُ لوسمٕژن چشمن گاش۔ شرک ژلہِ بستیو منٛز، بدعت ژلہِ بستیو منٛز، رُشوت ژلہِ بستیو منٛز، رواجات، خرافاتن گژھِ اختتام، ییٚلہِ أسۍ علمس سۭتۍ پنُن رشتہٕ کرو مضبوٗط۔ دیٖنِو تۄہہِ تہِ عمل کرنُک توفیق، مےٚ تہِ دِیِن عمل کرنُک توفیق۔ تُہنٛدٮ۪ن بچن تہِ ہٲیِن بہار، میانٮ۪ن بچن تہِ ہٲیِن بہار۔ رب العالمین دِیِن تۄہہِ تہِ عمل کرنُک توفیق، مےٚ تہِ دِیِن عمل کرنُک توفیق۔ رب کٔرِن تُہنٛدۍ مسٲیِل تہِ حل، میٲنۍ مسٲیِل تہِ کٔرِن حل۔ رب العالمین کٔرِن تُہنٛدٮ۪ن بیمارن تہِ شفا، میانٮ۪ن بیمارن تہِ شفا۔ رب العالمین کٔرِن تُہنٛدِس قرضس تہِ نکھوت، میٲنِس قرضس تہِ نکھوت۔ رب کٔرِن تُہنٛدِس خطیب محترمس، امام محترمس تہِ عزت و وقار عطا، یتھ حلقس تہِ عزت و وقار عطا، یِمن سامعیٖنن تہِ عزت و وقار عطا۔ ییٚمِس خطیب صٲبٕنۍ، امام صٲبٕنۍ حاجات تہِ کٔرِن روا۔ رب دیٖنو یِمن پننٮ۪ن امامن، پننٮ۪ن خطباہن، پننٮ۪ن علماہن، پننٮ۪ن زِٹھٮ۪ن قدر کرنُک توفیق۔ یِمن ٲسۍزیو ہمیشہِ قدرٕچ نگاہ وٕچھان۔ یہِ چھُ آسان امانت، اتھ امانتس ٲسۍزیو رٲچھ کران۔ رب العالمین کٔرنو سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات روا۔ رب العالمین کٔرنو کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ رب العالمین دیٖنو آسمٲنی تہٕ زمینی آفاتو نِش نجات۔ کورِ چھِ بالغ، نیک جوڑٕ کٔرنکھ عطا۔ نیٚچی چھِ بالغ، نیک جوڑٕ کٔرنکھ عطا۔ روحٲنی بیمارن کٔرِن شفا، جسمٲنی بیمارن کٔرِن شفا۔ یِمن سانٮ۪ن گوٚبرن بنٲیِن سانٮ۪ن چشمن ہُنٛد شہجار۔ پروردگار کٔرنو تُہنٛدۍ تہٕ میٲنۍ حاجات روا۔ رب کٔرِن تُہنٛدٮ۪ن امواتن مغفرت، میانٮ۪ن امواتن مغفرت۔ رب ہٲیِن تُہنٛدٮ۪ن اولادن دیٖنُک بہار، ایٖمانُک بہار، میانٮ۪ن اولادن دیٖنُک تہٕ ایٖمانُک بہار۔ رب کٔرِن قرض دارن ہٕنٛدِس قرضس نکھوت، تاجر پیشن کٔرِن برکت، مُلٲزِم پیشن کٔرِن برکت، نانگارن کٔرِن برکت، زمیٖندارن کٔرِن برکت، عیال بارن کٔرِن برکت، نڑِ مزوٗرن کٔرِن برکت۔ رب العالمین کٔرِن سارنٕے زینن والٮ۪ن برکت، مینن والٮ۪ن برکت، تولن والٮ۪ن برکت، خرچاون والٮ۪ن برکت۔ رب العالمین کٔرنو تۄہہِ تہِ کامیاب، مےٚ تہِ کامیاب۔ یِم چھِ گُزٲرِش کران، اگر حض تۄہہِ وعظ پوٚروٕ تہٕ تیٚلہِ گوٚژھ اَسہِ درسگاہ خٲطرٕ کینٛژھا معاونت۔ أسۍ چھِنہٕ اجتماعاتن اندر امہِ قٲیِل کینٛہہ کہِ أسۍ گژھو چندٕ کرٕنۍ اجتماعاتن اندر۔ وۄنۍ چھِ یِم وٕنکیٚنس گُزٲرِش کران، تہٕ اگر تُہۍ مُنٲسِب سمجھِو، کٔرِہُکھ تیٚلہِ درسگاہ خٲطرٕ۔ ییٚمِس یہِ آسہِ اللہ تعالیٰ ہن توفیق کوٚرمُت عطا، رب العالمین کَرِوٕ تُہنٛدِس ذُریتس آباد، تُہنٛدِس اہل و عیالس آباد۔ ییٚمِس یہِ طاقت آسہِ، کٔرِہُکھ تیٚلہِ درسگاہس معاونت۔ رب کٔرنیو کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ رب العالمین کٔرنیو رٕژر تہٕ خیر عطا، بلٲیی، امن تہٕ شانتی کٔرنیو عطا، سارنٕے مُسلمانن کٔرنیو رٕژر عطا۔ برکت خٲطرٕ چھُ دعا۔ نکاح مجلس چھُ، رب العالمین بنٲیِن اتھ نکاحس باعث برکت، باعث خیر، باعث سکوٗن۔ درسگاہ 2000، رب کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ اڑٮ۪ن چھِ ماجہِ بیمار، اڑٮ۪ن چھِ اولاد بیمار، اڑٮ۪ن چھِ مٲلۍ بیمار۔ پروردگارا سارنٕے کٔرُکھ شفایہِ عاجلہ، شفایہِ کاملہ۔ پروردگارا سارنٕے مُسلمانن کر خیر و عافیتس اندر جاے۔ دعایہِ مغفرت خٲطرٕ 50 رۄپیہِ، رب کٔرِن أمِس محترمس تہِ مغفرتس اندر جاے۔ یہِ چھِ ہلال صٲبنہِ مدرِ ہٕنٛدِ طرفہٕ، اللہ تعالیٰ کٔرِن یہِ نذرانہٕ قبوٗل، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ اڑٮ۪ن چھِ گرِکۍ بیمار، کینٛژو ذمہٕ دارو چھُس بہٕ ٹھہرومُت ذمہٕ دار، تِمن چھِ گرِکۍ بیمار، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ سانٮ۪ن اولادن کٔرِن ہدایت پروردگار، سارنٕے مُسلمان بیمارن کٔرِن شفایہِ عاجلہ، شفایہِ کاملہ، کٔرنیو کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ سارنٕے مُسلمانن کٔرِن اللہ تعالیٰ پننہِ رحمت سۭتۍ مالا مال، پننہِ کرمہٕ سۭتۍ مالا مال، پننہِ فضلہٕ سۭتۍ مالا مال، پننہِ خیرٕ سۭتۍ مالا مال۔ اللہ تعالیٰ کٔرِن تۄہہِ تہٕ مےٚ یتھ دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا، رٕژر تہٕ خیر کٔرنیو عطا۔ رب العالمین کٔرِن ییٚمِس جوانس تہِ رٕژر تہٕ خیر عطا، کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ والدٕ چھِ بیمار، رب کٔرنکھ شفایہِ عاجلہ، شفایہِ دائمہ، شفایہِ کاملہ۔ سارنٕے مُسلمانن کٔرِن عزت و وقار عطا۔ رب العالمین کٔرنو تُہنٛدۍ تہٕ میٲنۍ حاجات روا۔ رب کٔرِن، والدٕ چھِ بیمار، رب کٔرِن تس شفایہِ عاجلہ، شفایہِ کاملہ۔ سارنٕے بیمارن سان۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔